زن نقد مہر چھُ، نقد مہر چھُ 85,000 اور جائیداد وغیرہ چھُ 1,69,100۔ کُل رقم چھُ گژھان یہِ 2,54,100 رۄپیہِ۔ سورُے رقم چھُ مہرس منٛز وصوٗل سپدان۔ تی حظ؟ بہٕ چھُس متوجہ محترم عبدالرحیم صٲبس کُنتھ، از حکمِ حضرت اللہ جل شانہ، از طریقہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم باہوش و حواس، پننہِ وکالت سۭتۍ تہٕ دۄن شٲہدن ہٕنٛدِ شہادت سۭتۍ چھُوا تۄہہِ أمِس پننہِ کورِ ہُنٛد نفس، ییٚمۍ سُنٛد ناو چھُ مسماطہ رخسانہ رحیم بنت عبدالرحیم بٹ، یعنی یۄس ژےٚ پنٕنۍ کوٗر چھے، أمۍ سُنٛد نفس چھُوا تۄہہِ بخشان ییٚمِس لڑکہٕ سٕنٛدِس نفسس، ییٚمۍ سُنٛد ناو چھُ محترم اعجاز احمد وانی ولد محمد رمضان وانی، ساکنہ پٹھوٗر؟ چھُوا بخشان؟ چھُوا بخشان؟ چھُوا بخشان؟ الحمدللہ رب العالمین۔ وۄنۍ چھُس بہٕ متوجہ محترم اعجاز صٲبس کُن۔ از حکمِ حضرت اللہ جل شانہ، از طریقہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، باہوش و حواس، پننہِ وکالت سۭتۍ اور یُس کورِ ہٕنٛدِ طرفہٕ وکیل چھُ، ہٕنٛدِ وکالت سۭتۍ چھُوا تۄہہِ أمِس کورِ ہُنٛد نفس، ییٚمۍ سُنٛد ناو چھُ مسماطہ رخسانہ رحیم بنت عبدالرحیم بٹ، ساکنہ واچھوٗن، اُہُنٛد نفس چھُوا تۄہہِ پننِس نفسس پٮ۪ٹھ قبوٗل کران؟ چھُوا قبوٗل کران؟ چھُوا قبوٗل کران؟ الحمدللہ رب العالمین۔ الحمد لله، الحمد لله، الحمد لله، نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحبه وسلم. أما بعد، فقد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء. واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال الله تبارك وتعالى في مقام آخر: هن لباس لكم وأنتم لباس لهن. بہٕ بَرَے پیالہٕ وَلو عرب کِلا، بہٕ بَرَے پیالہٕ وَلو۔ سونُے از سال ولو، عرب کی لال ولو۔ سونُے از سال ولو، عرب کی لال ولو۔ دۄہ درٛام ووتُم شام، یِنہٕ حض مےٚ روزم پام۔ دۄہ درٛام ووتُم شام، یِنہٕ حض مےٚ روزم پام۔ چھُس دیوانہ ولو، عرب کی لال ولو۔ چھُس دیوانہ ولو، عرب کی لال۔ کھوٚت موسیٰ طورس، مشتاق گوٚو سُہ نوٗرس۔ کھوٚت موسیٰ طورس، مشتاق گوٚو سُہ نوٗرس۔ نوٗرِ ہلال ولو، عرب کی لال ولو۔ نوٗرِ ہلال ولو، عرب کی لال ولو۔ سونُے از سال ولو، عرب کی۔ مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. يا رب بالمصطفى، يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى واسع الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. آمين. وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين. اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ وٕنکٮ۪ن یتھ بابرکت محفل نکاحس اندر جمع کٔرۍ۔ اور بیٚیہِ ٲسِن بے شمار درود و سلام آقائے امت، راحت عاشقاں، سرور کائنات، فخر موجودات جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یِہنٛدۍ أسۍ داغدار چھِ، یِم سٲنۍ آقا تہٕ مولا چھِ۔ اور اللہ تعالیٰ ہن کٔرۍ اَسہِ پٮ۪ٹھ واریاہ زیادٕ احسان۔ تِمو احسانو منٛز چھُ بوٚڑ بار احسان یہِ کہِ أسۍ بنٲیِن اُمتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ چھُ اللہ تعالیٰ سُنٛد بوٚڑ بار مِنت کہِ أسۍ بنٲے اللہ تعالیٰ ہن گۄڈٕ انسان۔ تِکیازِ اللہ تعالیٰ اوس یتھ کتھِ پٮ۪ٹھ تہِ قٲدِر، سُہ ہیٚکہِ ہا أسۍ بدلہٕ کُنہِ مخلوق منٛز تہِ أنِتھ۔ مگر اللہ تعالیٰ ہن کوٚر سون انتخاب، أسۍ بنٲیِن گۄڈٕ انسان۔ انسان یعنی أسۍ بنٲیِن اشرف المخلوقات۔ دوٚیِم احسان چھُ رۄب سُنٛد یہِ کہِ أسۍ بنٲیِن مسلمان۔ انسان بنٲیِتھ بنٲیِن مسلمان۔ اور ترٛیٚیِم احسان چھُ رۄب سُنٛد یہِ کہِ مسلمان بنٲیِتھ بنٲیِن اُمتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِکیازِ مسلمان ٲسۍ تِم تہِ یِم موسیٰ علیہ السلامس مانان ٲسۍ، تِم تہِ ٲسۍ تمہِ وقتہٕ مسلمان۔ تِم تہِ ٲسۍ اسلامٕکۍ مانن وٲلۍ یِم تمہِ وقتہٕ عیسیٰ علیہ السلامس سٕنٛدۍ فالوورس ٲسۍ۔ مگر اللہ تعالیٰ ہن أنۍ نہٕ أسۍ عیسیٰ سٕنٛدِ اُمت منٛز کینٛہہ۔ اللہ تعالیٰ ہن أنۍ نہٕ أسۍ موسیٰ علیہ السلام سٕنٛدِ اُمت منٛز أسۍ کٔرِن مبعوث، یعنی أسۍ بنٲیِن، أسۍ أنِن از امت جناب محمد رسول اللہ، اسہِ کُن کوٚرُن مبعوث محمد رسول اللہ صلی اللہ علیہ۔ یہِ چھِ تمام نعمتو منٛز بٔڑ نعمت۔ اکھ گوٚو انسان بنٲیِن، یہِ تہِ چھِ نعمت۔ دوٚیِم، أسۍ بنٲیِن مسلمان، یہِ تہِ چھِ بٔڑ نعمت۔ مگر تمام نعمتو منٛز چھِ بٔڑ نعمت، أسۍ بنٲیِن امت محمد۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ قرآنٕے فرماوان، "لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔" مےٚ تھٲو بٔڑ بار مِنت مومنن، یِمن دیُتُم محمد۔ یہِ نبی رحمت کمن دیُتُن؟ یہِ دیُتُن اسی۔ اسی بنٲیِن امت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور أمۍ سٕے محبوب علیہ السلام سُنٛد تعریف چھُ اللہ تعالیٰ کران قرآن کریمس اندر جایہِ جایہِ، سورہ جمعہس اندر تہِ، سورہ آل عمرانس اندر تہِ، سورہ بقرہس اندر تہِ چھُ اللہ تعالیٰ فرماوان أمۍ سٕنٛدۍ تعریف۔ یعنی ییٚلہِ ہسا یہِ محبوب علیہ السلام مےٚ دُنیاہس سوٗز، امتس کُن سوٗز، یہِ کیٛاہ ہٮ۪تھ آو؟ یہِ کیٛاہ ہٮ۪تھ آو؟ سورہ جمعہس اندر چھُ اللہ تعالیٰ فرماوان، "هو الذی"، سُہ خدا چھُ سُے، "بعث"، ییٚمۍ مبعوث کوٚر محمد رسول اللہ، "فی الامیین"، ان پڑھن منٛز۔ یعنی یہِ نبی سوٗزُن تتھ جماعتس کُن یِمو نہٕ پوٚرمُت اوس، یِم ان پڑھ ٲسۍ، یِم بے خبر ٲسۍ، یِم جاہل ٲسۍ، تِمن کُن سوٗزُن محمد رسول اللہ۔ هو الذي بعث في الأميين رسولا منهم يتلو عليهم آياته۔ سُہ خدا چھُ سُے، ییٚمۍ خدایَن یہِ نبی سوٗز اُمتس کُن، پننٮ۪ن بندن کُن، مگر تِمن کُن یِم جٲہِل ٲسۍ، یِم نہٕ پرُن ٲسۍ زانان، یِم نہٕ لیکھُن ٲسۍ زانان، یِمن نہٕ کُنی چیٖزٕچ زان ٲس، تِمن کُن سوٗزُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر کیٛاہ کرنہٕ؟ تہِ کرن پانے رب العالمین بیان، یتلو علیہم آیاتہ، تاکہ یہِ پرِ میٲنۍ آیات میانٮ۪ن بندن، تاکہ یہِ پرِ یہِ قرآن مجید، کرِ بیان میانٮ۪ن بندن تہٕ پننٮ۪ن اُمتین۔ یتلو علیہم آیاتہ ویزکیہم، بیٚیہِ کرٮ۪کھ پاک۔ اکھ آیات، ویزکیہم، بیٚیہِ کرِ منزہ تہٕ پاک۔ کیازِ؟ پانہٕ چھُ منزہ تہٕ پاک محمد رسول اللہ، پانہٕ چھُ ربن بنومُت پاک، اور یِمن کُن سوٗزُم تِمن تہِ کرِ پاک۔ تِم چھِ ناپاک، تِم چھِ شرکن کٔرمٕتۍ ناپاک، تِم چھِ کفرن کٔرمٕتۍ ناپاک، تِم چھِ بدعاتو کٔرمٕتۍ ناپاک۔ تِم چھِ تِمو رسمو رواجو کٔرمٕتۍ ناپاک، یِمن رسمن تہٕ رواجن جاے چھنہٕ اسلامس اندر۔ تِمو رسمو رواجو چھِ تِم ؤلِتھ تھٲومٕتۍ، ناپاک کٔرمٕتۍ، مگر یہِ نبی گژھِ وۄنۍ تِمن پاک کرنہِ۔ گۄڈٕ کرو امیُک ترجمہٕ، پتہٕ کرو امِچ تفصیٖل بیان۔ وَيُزَكِّيهِمْ وَيُعَلِّمُهُمُ الْكِتَابَ، بیٚیہِ دِیہِ یِمن اُمتین ییٚمہِ کِتابہِ ہُنٛد علم۔ گۄڈٕ فرمووُن یتلو علیہم آیاتہ، یعنی یِمن پٮ۪ٹھ پرِ میٲنۍ یِم آیات، میانہِ قرآنٕکۍ آیات پرِ یہِ میانٮ۪ن بندن پٮ۪ٹھ، پننٮ۪ن اُمتین پٮ۪ٹھ۔ پتہٕ فرمووُن وَيُزَكِّيهِمْ، بیٚیہِ کرٮ۪کھ پاک، منزہ تہٕ پاک، ہا؟ وَيُعَلِّمُهُمُ الْكِتَابَ، بیٚیہِ دِیَکھ کِتابہِ ہُنٛد علم، وَالْحِكْمَةَ، بیٚیہِ دِیَکھ حکمت۔ یہِ چھُ اللہ تعالیٰ کران بیان کٔمۍ سُنٛد تعریٖف؟ محمد۔ یعنی کیٛاہ کرنہِ آو نبی صٲب دُنیاہس اندر؟ کیٛاہ کرنہِ آو کائناتس منٛز؟ کۄس کٲم انجام دِنہٕ خٲطرٕ سوٗز ربن محمد؟ وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ وَإِنْ كَانُوا مِنْ قَبْلُ لَفِي ضَلَالٍ مُبِينٍ۔ بے شک ٲسۍ تِم لوٗکھ أمِس نبی سُنٛد تشریف اننہٕ برونٛہہ ننہِ گمرٲہی منٛز۔ یِم ٲسۍ بدعتو ؤلمٕتۍ، یِم ٲسۍ کفرن ؤلمٕتۍ، یِم ٲسۍ جاہلیت کیو رسمو ؤلمٕتۍ۔ مگر ییٚلہِ کائناتس آو محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ کٔر تمام غلاظت، تمام گندگی پننٮ۪ن اُمتین نِش دوٗر۔ آز گٔے وۄنۍ 1450 ؤری، 1450 ؤری چھُ برونٛہہ یہِ، 1450 ؤری برونٛہہ چھُ یِوان کائناتس محمد رسول اللہ۔ 1450 ؤری برونٛہہ چھُ یِوان جبریل علیہ السلام، یِم آیات ہٮ۪تھ، یہِ کیٛاہ کٲم کرنہِ آو۔ اور بڑٕ اکھ بہتریٖن معاشرٕ دیُت قرار، بہتریٖن معاشرٕ کوٚر تیار جناب محمد۔ وۄنۍ نہٕ 900 ؤرین نوح علیہ السلام سٕنٛدۍ پٲٹھۍ کینٛہہ، 900 نہٕ واز پرُن کینٛہہ، یا ہتہٕ بٔدی ؤرین نہٕ واز پرُن کینٛہہ، خٲلی 13 ؤرین پوٚر واز محمد۔ 30 ؤرین پوٚر واز جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر تیُتھ معاشرٕ گوٚو تعمیٖر ییٚمِچ نہٕ مثال ٲس۔ تیُتھ معاشرٕ بنوو جناب محمد رسول اللہ صلی اللہ علیہ وسلمن، تیُتھ معاشرٕ دیُتُن قرار، تیُتھ معاشرٕ کوٚرُن تیار، یُس معاشرٕ تمہِ ساتہٕ میلُن واریاہ محال اوس۔ بیٚیہِ تِم لُکھ بنٲیِن تیٖتیٛاہ موم، تِم لُکھ یِم پننٮ۪ن کورٮ۪ن زِندَے ٲسۍ دفن کران، یِمن نہٕ ماے محبت بالکل اوس، یِہنٛدِ دِلہٕ منٛز رحمت بالکل ختم گٔمٕژ ٲس، یِہنٛدِ دِلہٕ منٛز ماے تہٕ محبت ختم گوٚمُت اوس۔ حتیٰ کہ جانور ٲسۍ پننٮ۪ن اولادن سۭتۍ کران محبت، مگر انسان اوس نہٕ پننٮ۪ن بچن سۭتۍ محبت کران، ختم اوس بالکل گوٚمُت۔ انسانیت ٲس بالکل ختم گٔمٕژ۔ انسانیتُک اوس ناو موجود، مگر انسانیت کمہِ چیٖزُک چھُ ناو، تہِ چیٖز اوس نہٕ موجود، تہِ اوس نہٕ بالکل کِہیٖنۍ۔ ییٚتٮ۪ن أکِس مٲلِس کوٗر ٲس زٮ۪وان، یہِ اوس أمِس کران زِندَے درگور۔ اَمہِ پتہٕ کۄس انسانیت ٲس؟ انسانیت ٲس شرمسار گٔمٕژ، انسانیت ٲس ختم گٔمٕژ، سورُے عالم اوس درہم تہٕ برہم گوٚمُت، محبتُک نعم و نشان اوس ختم گوٚمُت۔ مگر ییٚلہِ کائناتس آو محمد رسول اللہ صلی اللہ علیہ وسلم، یِم دِل نفرتن ؤلمٕتۍ ٲسۍ، تِمن دِلن منٛز آو محبت۔ تیوٗتاہ محبت آو، یِم اکھ أکۍ سٕنٛدِ خوٗنٕکۍ پیاسا بنیمٕتۍ ٲسۍ۔ اکھ أکۍ سٕنٛدۍ کیٛاہ، بلکہِ یُس مول پننہِ کورِ اوس پیاران کارٕ زیٚیہِ تہٕ بہٕ کرن قتل۔ یۄس آسان پیاران، یُس پیاران آسان کوٗر اگر زایہِ، یہِ کرِ أمِس سۭتۍ، أتھۍ سۭتۍ قتل، یُتھُے ناوٕ یوت بوزِ ہا۔ وۄپرس خٲطرٕ کیٛاہ آسہِ ہا وۄنۍ؟ یہِ گوٚو پنُن اولاد۔ یُس کوٗر أمِس مٲلِس ماجہِ چھِ آسان کرٛیٚہن مازُک حصہٕ، اتھ سۭتۍ ییٚلہِ یُتھ سلوٗک اوس تہٕ باقین مُتعلق کیٛاہ حض آسہِ ہا؟ مگر یُتھُے یہِ اتھ معاشرس پٮ۪ٹھ محنت چھُ کران محمد رسول اللہ، تعلیٖم چھُ دِوان محمد رسول اللہ، کمنٕے کینٛژن ؤرین منٛز گوٚو تیُتھ معاشرٕ تیار۔ بہٕ دِمہٕ مثال اکھ تہٕ امہِ پتہٕ دِمہٕ بہٕ موضوعس کُن۔ تیُتھ معاشرٕ گوٚو تیار، یِم مٲلۍ پننٮ۪ن کورٮ۪ن ٲسۍ قتل کران، تِم وٲتۍ تتھ مقامس۔ اکہِ دۄہ چھُ تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم پننِس دولت خانس اندر، دربارس اندر، صحابہ تہِ چھِ تشریف تھٲوِتھ۔ نبی صٲبن کوٚر اعلان، مہمان اکھ چھُ دوٗرِ پٮ۪ٹھٕ، دوٗرِ پٮ۪ٹھ چھُ پوٚژھ اکھ آمُت۔ کُس صحابی وۄتھِ، أمِس بنایہِ از پنُن مہمان؟ کُس صحابی وۄتھِ، أمِس بنایہِ پنُن مہمان؟ تامتھ آو اکھ صحابی نیٖرِتھ، دوٚپُن، بہٕ حض بناوُن پنُن مہمان۔ أمۍ تُل یہِ پوٚژھ تہٕ واتنووُن گرٕ۔ شام ٹایم چھُ، عشاء بعد چھُ یہِ معاملہٕ گژھان۔ أمۍ نیوٗ یہِ گرٕ، مگر یُتھُے گرٕ ووت، یہِ تھووُن بیٚکِس کمرس منٛز، گرٕ واجنہِ نِش گوٚو، دوٚپنس، یہِ چھُ نبی سُنٛد مہمان صلی اللہ علیہ۔ نبی صٲبن کوٚر اعلان، یہِ مہمان چھُ آمُت واریاہ دوٗرِ پٮ۪ٹھ، یہِ کُس بنایہِ أمِس حض پنُن مہمان؟ اور مےٚ دوٚپ، بہٕ کِتھ پٲٹھۍ کرٕ نبی صٲبُن آلو خٲلۍ؟ مگر یہِ ٲسٕم پتہ گرس منٛز چھُنہٕ کِہیٖنۍ، غُربتُک اوس عالم۔ یعنی بہٕ وَنہٕ تۄہہِ کہِ معاشرٕ کیُتھ گوٚو تیار۔ اللہ اکبر کبیرا۔ اے میٲنۍ شریک حیات، مےٚ وَن وۄنۍ چھا کینٛہہ ژوٚٹ چھا تیار سٲنِس گرس منٛز، یۄس أسۍ مہمانس برونٛہہ کُن پیش کرو؟ خاندارِنۍ چھِ عرض کران، اے میانہِ سرتاج، ژوٚٹ چھِ تِژٕے یۄس أسۍ مہمانس برونٛہہ کُن ہٮ۪کو نِتھ، تیٚلہِ پوشہِ نہٕ اَسہِ۔ دوٚپنَس، وۄنۍ کیٛاہ کرو؟ دوٚپنَس، کِہیٖنۍ چھُنہٕ پرواے۔ تِم آسہٕ تِم مستوٗرات تہِ تَمہِ ساتہٕ، دوٚپنَس، کِہیٖنۍ چھُنہٕ پرواے، یہِ چھُ نبی سُنٛد مہمان۔ کیٛازِ أسۍ کرو پانہٕ فاقہٕ برداشت، مگر یہِ تھاوون نہٕ فاقہٕ۔ یِمو تھوٚو بانس منٛز ژوٚٹ، پانہٕ تہِ تُلُکھ، پٮ۪ٹھٕ تھوٚوُکھ ٹھانڈ ترٛیٚشوٕنی بانن، ژاے پٔژھِس نِش، مگر ترکیٖب ؤنۍ پننہِ گرٕ واجنہِ أمِس پننِس خاندارس۔ دوٚپنَس، ییٚلہِ أسۍ اندر اژو، بہٕ دِمے امہِ پلیٹ سۭتۍ یتھ شمہس زیٖر، یہِ پیٚیہِ پتھر، یہِ پیٚیہِ پتھر، اور أسۍ نِمو سُہ بانہٕ نزدیٖک أمِس پٔژھِس یتھ منٛز ژوٚٹ چھِ۔ باقٕے یِم زٕ بانہٕ یِمن منٛز نہٕ ژوٚٹ چھِ، تِم رٹو أسۍ۔ مگر ژٕ ؤنۍ زِ مےٚ، یہِ شمع کر روشن؟ مگر بہٕ دپے یورٕ، سٲنِس گرس منٛز چھنہٕ ماچِس یا تمہِ وقتہٕ ییٚمہِ سۭتۍ یہِ شمع روشن کران۔ اسہِ نِش چھُنہٕ زالنُک کانٛہہ آلہٕ موٗجوٗد کِہیٖنۍ، تو لہذا انہِ گٹے کھٮ۪مو أسۍ۔ مگر انہِ گٹہِ منٛز کیٛاہ کرکھ ژٕ؟ أسۍ کرو پننٮ۪ن ٲسن کرو أسۍ کھٮ۪نٕچ آواز، تاکہِ پٔژھِس باسہِ أسۍ تہِ چھِ کھٮ۪وان۔ حقیٖقتس منٛز آسو نہٕ أسۍ کھٮ۪وان۔ یِم کم ٲسۍ امہِ برونٛہہ؟ یِم ٲسۍ تِم، یِم پننٮ۪ن کورٮ۪ن زندے ٲسۍ دفن۔ یِم کتھ مقامس وٲتۍ؟ یعنی یِم چھِ آز تِمن پژھٮ۪ن کران قدر، یِمن نہٕ یِم زانان چھِ، پننٮ۪ن ہٕنٛز چھنہٕ کتھٕے، مگر یہِ کٕہٕنۍ تربیتن واتنٲے یِم اتھ مقامس۔ جناب محمد، مگر ژھوٚٹسٕے منٛز ونہٕ بہٕ، أسۍ تہِ کٕہٕنۍ چھِ وۄنۍ؟ نبی سٕنٛدی چھِنہ أسۍ تہِ، أسۍ تہِ چھِنہ نبی سُنٛد اُمتی۔ اسہِ پٮ۪ٹھ کوتاہ یہِ رنٛگ آز چڑیومُت، اسہِ پٮ۪ٹھ کوتاہ یہِ رنٛگ آز چڑیومُت۔ أزیُک انسان چھُ، أزیُک پننِس پانس یہِ ونن وول کہِ بہٕ چھُس اُمتِ محمد رسول اللہ، أسۍ چھِ اکھ أکۍ سٕنٛدِ خوٗنٕکۍ پیاسا آز بنیمٕتۍ۔ یعنی أسۍ چھِ واپس لمان تٔتھۍ دورس کُن، یُس دور پننٮ۪ن پایہِ نازن تل لتہٕ مۄنٛجہِ کوٚر محمد، یُس رد کوٚر رسول کریمو۔ یِم بدعات رد کٔرۍ میٲنۍ محبوب علیہ السلامن، یِم رسم تہٕ رواج رد کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أسۍ یِم پننِس پانس ونان چھِ، أسۍ چھِ داغدار محمد رسول اللہ، اسہِ ہیٚتۍ وارٕ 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 تِم نَیہِ سرٕ زِندٕ۔ چاہے اسہِ سون خاندر ٲسۍتن، چاہے سٲنۍ شٲدۍ ٲسۍتن یا غم ٲسۍتن، أسۍ چھِ تِمنٕے رواجن زیادٕ تروج دِوان، تِمے رواج زیادٕ پننٮ۪ن گرن منٛز انجام دِوان، یِم رواج بالکل ختم کٔرۍ محمد رسول اللہ۔ اگر نبی رحمت، اگر رب کائناتن فرمو، "وَإِن كَانُوا مِن قَبْلُ لَفِي ضَلَالٍ مُبِينٍ"، یِم لوٗکھ، یِمن لوٗکن کُن آو سوزنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ہسا ٲسۍ گمراہی منٛز، تِم ٲسۍ بدعاتن منٛز، تِم ٲسۍ شرکس منٛز، تِم ٲسۍ تِمن رسمن منٛز، یِم رسم نہٕ خدایَن تہٕ رسول خدایَن پسند کٔرۍ۔ مگر أسۍ کِتھ پٲٹھۍ دِمو پننٮ۪ن گرن منٛز جاے تِمن رسمن؟ آز چھِ أسۍ محفل نکاح پرنہِ آمٕتۍ۔ آز چھِ أسۍ محفل نکاحس منٛز حٲضِر سپٕدمٕتۍ، نکاح پرنہِ آمٕتۍ۔ اور شروع پٮ۪ٹھے سٲری ٲسۍ ونان، "نہ، جلدی گوٚژھ گژھُن۔" مگر ییٚمہِ ساتہٕ مٲنٛزِ راتھ چھِ سانٮ۪ن یِمن خاندرن پٮ۪ٹھ آسان، کٕہٕنۍ چھُنہٕ ونان، "جلدی کٔرِو۔" ییٚمہِ ساتہٕ ڈانس أمِس مہرازس برونٛہہ کُن گژھان چھُ، کٕہٕنۍ چھُنہٕ ونان، "جلدی کٔرِو۔" اگر مایِک أسۍ لاگو یتھ محفل نکاحس منٛز، اتھ پٮ۪ٹھ چھِ ہزارہا اختلاف وۄتھان۔ مگر اگر رٲتۍ راتس یِم سانہِ کورِ ڈانس چھِ آسان کران، اتھ پٮ۪ٹھ چھُنہٕ اختلاف۔ ٲخٕر کتٮ۪ن گوٚژھ اَسہِ اختلاف آسُن، کتٮ۪ن گوٚژھ اتفاق آسُن؟ ییٚتٮ۪ن اتفاق گوٚژھ آسُن، تتٮ۪ن چھُ اختلاف، ییٚتٮ۪ن اختلاف گوٚژھ آسُن، تتٮ۪ن چھُ اتحاد اَسہِ۔ ٲخٕر کوکُن گژھِ یہِ قوم؟ کتھ نوعیتس کُن چھُ یہِ قوم گژھان؟ کتھ اندس چھُ یژھان یہِ قوم گژھُن؟ ذکرِ اللہ بوزنہٕ خٲطرٕ چھِنہٕ أسۍ تیار کینٛہہ، مگر رٲتۍ راتس بے حیٲیی وٕچھنہٕ خٲطرٕ چھِ تیار أزیُک مُسلمان۔ ییٚمہِ سۭتۍ سون یہِ نکاح بہتر نکاح بنہِ، سۄ نصیحت بوزنہٕ خٲطرٕ چھُنہٕ أزیُک مُسلمان تیار۔ آز چھِ أسۍ آمٕتۍ اَکہِ خاص مقصد خٲطرٕ، یعنی وٕنکٮ۪ن یۄس کٲم اَسہِ ییٚتٮ۪ن انجام دِنۍ چھِ، یہِ چھِ برابر سۄ کٲم راتھ تام، بلکہِ وٕنکٮ۪نس تہِ، وُنہِ چھُ ایجابِ قبوٗل گژھنَے۔ وُنہِ تہِ چھِ یِم الگ الگ، سنگل پرسن، کوٗر چھِ الگ، لڑکہٕ چھُ الگ۔ شریعتن چھُنہٕ کٕہٕنۍ رشتہٕ وُنہِ۔ ما حظ؟ یوٗت کال نہٕ ایجابِ قبوٗل گژھِ، وارٕ تھٲیزیو خیال، جواب دیٖزیو میانٮ۪ن کتھن۔ یوٗت کال نہٕ ایجابِ قبوٗل گژھِ، تیوٗت کال چھُنہٕ رشتہٕ، تیوٗت کال چھُنہٕ جٲیز تنہٲیی منٛز یِم روزنس، تنہٲیی منٛز ہٮ۪کن نہٕ یِم الگ غیر محرمس، یعنی غیر محرمن ہٕنٛز موجوٗدگی منٛز ہٮ۪کن نہٕ یِم کتھ کٔرِتھ۔ یِم چھِ غیر محرم اکھ أکِس سٕنٛدۍ۔ وُنہِ چھُنہٕ کٕہٕنۍ رشتہٕ۔ اور ییٚلہِ وُنۍ أسۍ ایجابِ قبوٗل کرو، ادٕ بنہِ رشتہٕ۔ اور یِم یِن تیوٗتاہ نزدیٖک، تیوٗتاہ نزدیٖک، وُنہِ چھُ پردٕ، وُنہِ چھُ پردٕ۔ ایجابِ قبوٗلٕے یوت گژھِ، یعنی زٕے لفظ چھِ، ایجاب تہٕ قبوٗل۔ یِم ییٚلہِ اصل پٲٹھۍ أسۍ انجام دِمو، رۄب سٕنٛدِ فضل و کرمہٕ سۭتۍ، نبی صٲبنہِ عنایتہٕ سۭتۍ، ییٚلہِ أمِس اصل پٲٹھۍ انجام دِمو، یِم بنن یوٗتاہ نزدیٖک اکھ أکِس، یِمن فرماوُن قرآن، "ہن لباس لکم و انتم لباس لہن۔" یِم مرد چھِ یِمن مستوراتن لباس، یِم مستورات چھِ یِمن مردن لباس۔ مرد چھُ ساروی کھۄتہٕ نزدیٖک تریٖن سٲنِس جسمس۔ یہِ چھِ نکاحس برکت۔ مگر وُنہِ چھُنہٕ سُہ چیٖز کینٛہہ، وُنہِ چھِ الگ، وُنہِ چھِ یِم دوٗر۔ أسۍ یۄس کٲم آز انجام دِنہٕ خٲطرٕ چھِ آمٕتۍ، اکھ چھُ یِہنٛدِ پٔتمہِ زندگی آز توبہٕ سپدان، یۄس وُنیُک تام یِمو تنہا زندگی گُزٲر، ان میرِڈ لایف گُزٲر، تتھ چھُ از توبہٕ سپدان۔ دوٚیِم، یۄس نکاحٕچ زندگی منٛز شروع از گژھِ انشاءاللہ، تمِچ چھِ از شروعات سپدان۔ أسۍ چھِ از آمٕتۍ صرف ییٚمہِ کامہِ خٲطرٕ، یِہنٛدِ خٲطرٕ کرو دعا، پننہِ خٲطرٕ تہِ کرو دعا، تِکیازِ محفل نکاح چھِ سۄ محفل ییٚتٮ۪ن دۄن آسہِ جور سپدان، اتٮ۪ن یُس دعا جٲیز دعا کرو، سُہ چھُ قبول کران ذاتِ ذوالجلال حضرت اللہ۔ یِہنٛدِ خٲطرٕ کرو دعا، پننہِ خٲطرٕ تہِ کرو دعا۔ دوٚیِم، یُس خاص مقصد اسہِ چھُ، سُہ گوٚو دۄن چھُ آمُت جور دِنہٕ۔ جور دِنہٕ وول چھُ رب العالمین، مگر أسۍ بنے ذریعہ دُنیاہس اندر۔ اتٮ۪ن چھِ یِمن پننٮ۪ن یِمن بچن أسۍ کرٕنۍ نصیحت، یِمن کِتھ پٲٹھۍ چھُ اتھ زندگی منٛز کھۄر ترٛاوُن، امہِ پتہٕ کۄس ذمہٕ دٲری چھِ یِمن مٹہِ کھسان۔ اوٚتام ٲس اکھ ذمہٕ دٲری، وۄنۍ چھِ گژھان ڈبل۔ اوٚتام اوس أمِس لڑکس مٲلِس ماجہِ ہٕنٛز خدمت، ہاں، مٲلِس ماجہِ ہٕنٛدۍ حقوٗق، بیٚنٮ۪ن باین ہٕنٛدۍ حقوٗق، مگر وۄنۍ چھُ از أمِس پٮ۪ٹھ بیٛاکھ حق عٲید سپدان، بیٚیِس أکِس کورِ ہٕنٛدۍ حقوٗق عٲید سپدان۔ یِمن کُن چھُ غور کرُن، ٲخٕر یِم حقوٗق کیٛاہ چھِ، یِم کِتھ پٲٹھۍ چھِ نِباوٕنۍ۔ اوٚتام ٲس یہِ سٲنۍ بیٚنہِ، سٲنۍ کوٗر پننِس مٲلۍ سٕنٛدِس گرس منٛز مٲلۍ سٕنٛدۍ حقوٗق نِباوان، ماجہِ ہٕنٛدۍ حقوٗق نِباوان، بیٚنٮ۪ن باین ہٕنٛدۍ حقوٗق نِباوان، تتھ گرس منٛز حقوٗق نِباوان یتھ گرس منٛز أمۍ جنم لوٚبمُت چھُ۔ مگر وۄنۍ چھُ أمِس وٕنکہِ پتہٕ گژھُن بیٚیہِ کِس تتھ گرس منٛز یتھ منٛز نہٕ کانٛہہ جان پہچان چھِ کینٛہہ، ییٚتہِ أمِس مول موج چھُ، مگر یِمن ونان چھِ والدینِ نسبتی، والد نسبتی، والدہ نسبتی۔ یعنی خوٗنی رشتہٕ چھُنہٕ، یہِ چھُ سُہ رشتہٕ، یہِ چھُ بناوُن۔ یِمن دۄن چھُنہٕ کانٛہہ خوٗنی رشتہٕ کینٛہہ، کیازِ اگر خوٗنی رشتہٕ آسہِ ہا، تیٚلہِ یی ہا نہٕ یِمن نکاح۔ یِم چھِ الگ، یِم چھِ دوٗر، یِم چھِ وۄپر۔ مگر وۄنۍ آے یِم نزدیٖک، یتھ نکاحچہِ زندگی منٛز یِمن یہِ حقوٗق کم کم چھِ، تِم حقوٗق چھِ قرآنن اور رسول کریمن صلی اللہ علیہ وسلمن جایہِ جایہِ بیان کٔرمٕتۍ۔ اور امِچ چھِ نصیحت کرٕنۍ۔ اور وننُک غرض چھُ مےٚ یہِ کہِ امہِ خٲطرٕ چھِنہٕ أسۍ تیار وٕنکیٚنس، امہِ خٲطرٕ چھِنہٕ تیارٕے أسۍ۔ امہِ خٲطرٕ چھِ سٲری آسان پیاران، کر گژھِ جلدی ایجاب قبول تہٕ أسۍ نیرو۔ مگر یِمن کامٮ۪ن خٲطرٕ اَسہِ ٹایم گوٚژھ آسُن، تمہِ کامہِ خٲطرٕ چھُنہٕ اَسہِ نِش آز ٹایم کِہیٖنۍ۔ تو لہذا بہٕ کرٕ کینٛژن ٹایمن، کینٛژس وقتس کینٛہہ گُزٲرِشات تُہنٛدِس خدمتس منٛز۔ تہٕ اوکُن تھٲیزیو غور، چاہے یِم میرِڈ آسن تِم تہِ تھاون خیال، یِم ان میرِڈ آسن تِم تہِ تھاون خیال، خصوٗصاً یِم وٕنکیٚن مہمانِ خصوٗصی چھِ۔ قرآنِ کریٖمس اندر چھُ اللہ تعالیٰ فرماوان، "فانکحوا ما طاب لکم من النساء"۔ فرماوان، پس کٔرِو تُہۍ تِمن خاتوٗنن سۭتۍ نکاح، پس کٔرِو تُہۍ تِمن خاتوٗنن سۭتۍ نکاح، ما طاب لکم، یِم تۄہہِ پانس پسند آسن، یِم تۄہہِ پانس پسند آسن۔ شروٗعات کرو اَتہِ، یعنی یۄس پسندُک نکاح چھُ، یہِ کوٚر قرآنن بیان۔ پسند کٔمۍ سٕنٛز گژھِ آسٕنۍ؟ أمِس لڑکس گژھِ یہِ کوٗر پسند آسٕنۍ، أمِس کورِ گژھِ یہِ لڑکہٕ پسند آسُن۔ اتھ منٛز چھِ وۄنۍ کینٛہہ سٲنۍ دوست حد ڈلان پتہٕ۔ یعنی یہِ پسند چھِ شاید سۄ پسندی یۄس نہٕ مالٮ۪ن ماجٮ۪ن تہِ پتہ آسان چھِ۔ فرمو محمد رسول اللہ، فرمووُکھ، یتھ نکاحس منٛز نہٕ ولی سٕنٛز رضامندی آسہِ، یتھ نکاحس منٛز نہٕ ولی سٕنٛز رضامندی آسہِ، سرپرستن ہٕنٛز رضامندی آسہِ، هو باطل، هو باطل، هو باطل۔ سُہ چھُ باطل، سُہ چھُ باطل، سُہ چھُ باطل۔ گوٚو، یِم سرپرست چھِ، تِہنٛز رضامندی چھِ ضروٗری، مگر سرپرست گژھن یوٗتاہ وسیع دل آسٕنۍ، یِم گژھن ییٚمہِ ساتہٕ یہِ پیغام نکاح أمِس لڑکس دیُن چھُ أمِس کورِ، اَمہِ ساتہٕ گژھن یِمن یہِ موقعہٕ دِنۍ اکھ أکِس وٕچھنس۔ مگر کتٮ۪ن؟ پارکہِ منٛز ہا، ہوٹلس منٛز ہا، کِنہٕ کتٮ۪ن؟ یِم گژھن یِمن موقعہٕ دِنۍ محرمن ہٕنٛزِ موجوٗدگی منٛز۔ لڑکس چھُ اجازت، یہِ ہیٚکہِ کوٗر وٕچھِتھ، قرآنُک حُکُم چھُ، یہِ ہیٚکہِ کوٗر وٕچھِتھ، مگر أمِس کورِ گژھِ اَتٮ۪ن بوے آسُن، أمِس گژھِ اَتٮ۪ن مول آسُن، تنہٲیی منٛز نہٕ۔ اگر تنہٲیی منٛز یہِ معاملہٕ گوٚو، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚتٮ۪ن اکھ غٲر محرم مرد تہٕ اکھ غٲر محرم کوٗر آسہِ، تتٮ۪ن چھُ ترٛیٚیِم آسان شیطان۔ تتٮ۪ن چھُ ترٛیٚیِم آسان شیطان۔ یعنی یہِ کوٗر، یُتھُے یہِ کتھ کرِ، یہِ کتھ چھُ بڑٕ بہتریٖن اندازس منٛز شیطان تُلان، واتناوان مردٕ سٕنٛزن کنن منٛز۔ أمِس چھِ آواز خۄش لگان۔ امہِ پتہٕ چھُ مرد کران کتھ، امہِ پتہٕ چھُ شیطان تُلان، یہِ چھُ بڑٕ بہتر یہِ آواز بناوان، واتناوان چھُ أمِس غٲر محرم کورِ ہٕنٛدٮ۪ن کنن منٛز۔ اور اٹریکشن چھِ اتے پٮ۪ٹھ شروع کتھ پٮ۪ٹھ، کتھ پٮ۪ٹھ چھُ؟ کتھ کرنہٕ پٮ۪ٹھ چھُ اٹریکشن شروع گژھان۔ اتھ منٛز چھِ 100% آسان کوٗشش امہِ شیطان سٕنٛز، یِم گژھن اکھ أکِس سُنٛد مٲیِل گژھٕنۍ۔ توے گوٚو یہِ دروازے بنٛد محمد رسول اللہ۔ امہِ دروازٕ چھُنہٕ اژُن، یہِ دروازٕ کوٚرُکھ سٹارٹ پٮ۪ٹھے بنٛد۔ فرمووُکھ، ییٚتٮ۪ن اکھ غٲر محرم مرد، اکھ غٲر محرم کوٗر آسہِ تنہٲیی منٛز، ترٛیٚیِم چھُ آسان شیطان۔ شیطان سُنٛد چھَنہٕ زٕہٕنۍ تہِ یہِ کوٗشِش کہِ یِم گژھن اکھ أکِس نِش دوٗر، نہ، یِمن چھُ یہِ اَنان نزدیٖک۔ وۄنۍ اگر یہِ معاملہٕ چھُ وٕچھنُک معاملہٕ، یہِ گژھِ آسُن کمن ہٕنٛزِ موجوٗدگی منٛز؟ محرمن ہٕنٛزِ، مگر وٕچھنس چھُ اجازت۔ دُنیہُک کانٛہہ طاقت ہیٚکہِ نہٕ اتھ انکار کٔرِتھ۔ خۄدِ رسول خدا صلی اللہ علیہ وسلمن دیُت أکِس صحابیس حُکم، مےٚ حظ دیُت فلٲنۍ خاتوٗنہِ حظ چھُم دیُن پیغام نکاح۔ نبی رحمتن فرمونس، کیٛاہ ژےٚ چھےٚ یا وٕچھمٕژ؟ نہ حظ، مےٚ نہ حظ چھَنہٕ وٕچھمٕژ۔ فرمونس، اگر ژٕ وۄنۍ تٔمِس سۭتۍ وٕچھنہٕ ورٲیی نکاح کوٚرُتھ، نکاح کرنہٕ پتہٕ وۄتھِ تٔمِس پردٕ تھوٚد ژےٚ نِش۔ بُتھِس تُلہِ سۄ پردٕ تھوٚد، اتھن تُلہِ سۄ پردٕ تھوٚد، کھۄرن تُلہِ سۄ پردٕ تھوٚد۔ اگر خدا دِیِن نجات بُتھِس منٛز کانٛہہ عٲب تٔمِس درٛاو، ژےٚ نہ بَری نہٕ تُہُنٛد محبت کینٛہہ، ژےٚ گژھی تٕہٕنٛز نفرت۔ تو لہذا چھُ ییٖژاہ زیٖٹھ زندگی گُزارنہٕ خٲطرٕ ضروٗری یِمن 5 مِنٹن، 10 مِنٹن أمۍ سُنٛد بُتھ وٕچھنس اجازت، مگر محرمن ہٕنٛزِ موجوٗدگی منٛز۔ گوٚو یہِ مسلہٕ حل۔ فانکحوا ما طاب لکم من النساء، یعنی تُہۍ کٔرِو تِمن خاتوٗنن سۭتۍ نکاح یِم تۄہہِ پانس پسند آسن۔ پسند کمہِ سۭتۍ یِوان؟ وٕچھنہٕ سۭتی۔ مثنیٰ، امہِ پتہٕ چھُ اللہ تعالیٰ کران حقوٗق بیان۔ وۄنۍ نہ چھُنہٕ وٕچھنُے یوت کینٛہہ، یۄس کوٗر ژےٚ پسند آو یا أمِس کورِ یُس لڑکہٕ پسند آو، یِمو دیُت وۄنۍ پیغامِ نکاح، أمۍ لڑکن سوٗز وۄنۍ پیغامِ نکاح جٲیز طریٖقس اندر، نکاح سپدیو وۄنۍ۔ امہِ پتہٕ چھا یُتُے یوت وٕچھنُے یوت چھا کِنہٕ بیٚیہِ تہِ چھِ کینٛہہ حقوٗق تہِ کران قرآن برونٛہہ کُن بیان؟ فرماوان، فانکحوا ما طاب لکم من النساء مثنیٰ، اے مردو، زٕ تہِ کٔرِو، وثلاث، ترٛےٚ تہِ کٔرِو، ورباع، ژور تہِ کٔرِو۔ زٕ تہِ کٔرِو، ترٛےٚ تہِ کٔرِو، ژور تہِ کٔرِو، کٕہٕنۍ رُکاوٹ چھَنہٕ۔ مگر فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا، وۄنۍ چھُ کران رۄب بیٛاکھ مضموٗن بیان۔ فرماوان، مگر زٕ نکاح کٔرِتھ، ترٛےٚ نکاح کٔرِتھ، ژور نکاح کٔرِتھ، اگر ژےٚ پننہِ جایہِ خوف گوٚے، بہٕ ہٮ۪کا یِمن درمیان عدل تہٕ انصاف؟ گوٚو، وۄنۍ چھُ حقوٗقن ہٕنٛز کتھ۔ وۄنۍ چھُ اللہ تعالیٰ کران بیان، وۄنۍ نہ چھُ نکاح کرنُے یوت کینٛہہ، وۄنۍ نہ چھُ وٕچھنُے یوت کینٛہہ، وۄنۍ حظ چھُے ژےٚ یِمن درمیان عدل تہٕ انصاف۔ اگر ژےٚ دۄن خاتوٗنن سۭتۍ نکاح کوٚرُتھ یا ترٛٮ۪ن خاتوٗنن سۭتۍ نکاح کوٚرُتھ یا ژورن خاتوٗنن سۭتۍ نکاح کوٚرُتھ، امہِ پتہٕ دیٖزِ گۄڈٕ پننہِ آمدنی نظر، امہِ پتہٕ ٲسۍ زِ پننِس پانس کُن نظر، مےٚ منٛز چھا تیوٗتاہ طاقت، بہٕ ہٮ۪کہٕ کھا یِم پٲلِتھ، یِہنٛدۍ اخراجات ہٮ۪کا بہٕ پوٗرٕ کٔرِتھ؟ فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا، اگر ژےٚ خوف گوٚے کہِ بہٕ ہٮ۪کہٕ عدل تہٕ انصاف کٔرِتھ، فَوَاحِدَةً، تیٚلہِ کٔرۍزِ اَکُے، تیٚلہِ کٔرۍزِ نہٕ زٕ، ترٛےٚ، ژور، فَوَاحِدَةً، تیٚلہِ کٔرۍزِ اَکُے۔ أَوْ مَا مَلَكَتْ أَيْمَانُكُمْ، یا ژھٲنٛڈزٮ۪ن کانٛہہ کنیز، یا ژھٲنٛڈزٮ۪ن کانٛہہ داے۔ تِکیٛازِ اگر نہٕ أکۍ سُنٛد تہِ ژےٚ طاقت آسی، تیٚلہِ وٕچھزٮ۪ن کانٛہہ کُنہِ جایہِ کانٛہہ کنیز، تٔمِس سۭتۍ کٔرۍزِ نکاح، کیٛازِ تٕہٕنٛدۍ چھِی نہٕ تیٖتیٛاہ حقوٗق، تٕہٕنٛدۍ چھِی نٮ۪صفٕے، تٕہٕنٛدۍ چھِی نٮ۪صفٕے حق۔ مثلاً اگر آزاد خاتوٗن ہُنٛد 1 رۄپے ژےٚ حق چھُے، أمِس کنیز ہُنٛد چھُے 8 آنہٕ، نٮ۪صفٕے، 8 آنہٕ، 50 پونٛسہٕ چھُ تٔمۍ سُنٛد حق۔ مگر چوٗنٛکہِ آز چھُنہٕ غلامن تہٕ کنیزن ہُنٛد دور، أزکِس دورس مُتعلق فرمو محمد رسول اللہ۔ گۄڈٕ ترغیب، اے اُمت کیو جوانو، نکاح کٔرِو۔ نکاح سۭتۍ ہا میلوٕ فٲیدٕ تۄہہِ۔ گۄڈٕنیُک یہِ کہِ تُہنٛزٕ نظرٕ جُکن، تُہنٛزٕ چشمہٕ جُکن، یِمو تام غٲرن کُن وۄتھان آسہٕ، یِم وۄتھن وۄنۍ پننِس حقس کُن۔ تُہنٛزن چشمن بنہِ حفاظت۔ چشمن ییٚلہِ حفاظت بنے، امہِ پتن یِہے پٲکی واتہِ کوٚت؟ دِلس منٛز۔ کیازِ ییٚلہِ کانٛہہ انسان ناپٲکی چشمو سۭتۍ وٕچھِ، وارٕ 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 یہِ کوٚت واتہِ؟ انفیکشن کوٚت واتہِ؟ یہِ چھُ پتہٕ، یِم چیٖز چھِ دِلس منٛز وسان۔ ییٚلہِ کانٛہہ گۄڈٕ پننہِ نظرے جُکایہِ، قل للمؤمنین یغضوا من ابصارہم، فرماو حظ یا رسول اللہ صلی اللہ علیہ وسلم، مومنن ییٚلہِ وتہِ ٲسِو پکان، پننہِ نظرٕ گژھن جُکاونہِ۔ کیازِ نظرے چھِ تِم، یِمو نظرو سۭتۍ اگر تُہۍ غلط وٕچھِو، وارٕ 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 یہِ انفیکشن کوٚت واتہِ؟ دِلس اندر۔ دِل گژھِ ناپاک۔ تو لہذا پننٮ۪ن نظرن کٔرِو حفاظت، پننٮ۪ن چشمن کٔرِو رٲچھ۔ اور یِمنٕے چشمن مُتعلق فرمو محمد رسول اللہ صلی اللہ علیہ، فرمووُکھ، اگر تۄہہِ یِمن چشمن حفاظت چھِ کرٕنۍ، تیٚلہِ کٔرِو۔ تیٚلہِ کٔرِو نکاح۔ یِم چشمہٕ غٲرن کُن وۄتھان آسہٕ، تِم وۄتھن وۄنۍ کمن کُن؟ پننٮ۪ن حقن کُن، پننٮ۪ن حقن کُن، پننٮ۪ن نکاحن۔ مگر سۭتۍ فرمووُکھ، اگر وۄنۍ تۄہہِ باسیو کہِ اکہِ اعتبار چھُ طاقت کہِ نکاحس قٲبِل چھِ أسۍ، مگر دوٚیمہِ اعتبار مال چھُنہٕ تیوٗتاہ کینٛہہ، ییٚمہِ مالہٕ سۭتۍ أسۍ مہر کرہو ادا، ییٚمہِ مالہٕ سۭتۍ أسۍ یِہِنٛدۍ حقوٗق کرو ادا۔ کمن ہٕنٛدۍ؟ مستوراتن ہٕنٛدۍ حقوٗق کرو، تِکیازِ یہِ چھُ بیٚیہِ سُنٛد نفس پننِس نفسس پٮ۪ٹھ قبوٗل کرُن۔ حضرت، بیٚیہِ سُنٛد نفس پننِس نفسس پٮ۪ٹھ قبوٗل کرُن۔ یہِ چھُ گۄڈٕ پننِس پانس نظر ترٛاوٕنۍ کہِ یِم حقوٗق کم چھِ مےٚ۔ بُنیٲدی فرمووُکھ ترٛےٚ حق چھِ، بُنیٲدی ترٛےٚ حق۔ نمبر 1، کھٮ۪ن چٮ۪ن، نان نفقہ یتھ ونان چھِ۔ نمبر 2، لاگنہٕ خٲطرٕ پوشاک، پلو۔ نمبر 3، روزنہٕ خٲطرٕ جاے۔ یِم ترٛےٚ حق کٔرۍ بٔڑۍ حق بیان محمد رسول اللہ۔ ییٚمہِ ساتہٕ أسۍ ایجابی قبوٗل کران چھِ، بعضی اوقاتن منٛز چھُنہٕ کورِ تہِ پتہٕے آسان بہٕ کیٛاہ چھَس بخشان۔ کیٛازِ چھَنہٕ پتہ آسان؟ اکھ گوٚو رسمن کرُن انکار۔ أمِس کورِ ونان یِم وٮ۪سہٕ پننہِ، ییٚمہِ ساتہٕ ژےٚ وکیٖل یی برونٛہہ کُنتھ، ژےٚ وَنی قبوٗل، ژٕ چھَکھا بخشان، ژٕ چھَکھا بخشان، ژٕ کٔرۍ زِ آ، بہٕ چھَس بخشان۔ اَتھ وَنان رسمن۔ یعنی پھلٲنۍ تہِ ووٚن، مےٚ تہِ چھُ وَنُن یی۔ ہاں؟ یا یِمن یہِ وقت ووتمُت آسہِ، یعنی یِم با نکاح کورِ آسن، تِم کرن نصیحت أمِس پننہِ ویٚسہِ، یِتھ پٲٹھۍ چھُے ژےٚ بخشُن پنُن نفس۔ مگر خۄدارا، أمِس گژھِ نا یہِ پتہ آسٕنۍ، مےٚ کیٛاہ چھُ بخشُن۔ یہِ چھا مےٚ انکارٕے یوت کرُن کِنہٕ اتھ انکارس پتہٕ کنہِ چھُ بوٚڑ بار اکھ مقصد اکھ؟ اور أمِس لڑکس ونان پنٕنۍ یار دوس، ییٚمہِ ساتہٕ مولوی صٲب ژےٚ وَنی قبوٗل چھُیا، ژٕ کٔرۍ زِ آ، قبوٗل چھُم، قبوٗل چھُم، قبوٗل چھُم۔ مگر أمِس تہِ گژھِ یہِ پتہ آسُن، مےٚ کیٛاہ چھُ قبوٗل۔ تۄہہِ چھُو حظ تران کتھ فکرِ؟ اور تَمہِ چیٖزٕچ چھُس بہٕ یژھان تۄہہِ وضاحت کرٕنۍ۔ اور أتی چھُ حقوٗق۔ ییٚمہِ ساتہٕ أمِس مستوٗرات وننہٕ یی، ژٕ چھُکھا بخشان، بخشان چھکھ، یِم چھِنہ میون گۄڈٕ، یِم چھِ زٕے وٲرڈ۔ اکھ گوٚو ایجاب، بیٚیہِ گوٚو قبوٗل۔ چاہے یتھ نکاحس آسن لٔگمٕتۍ سنٛز کرنس، اہتمام کرنس 2 ؤری، 3 ؤری، ؤری، کوتاہ کال آسہِ گوٚمُت اتھ برابر، ییٚتہِ پٮ۪ٹھ کتھ ؤژھمٕژ آسہِ۔ ہاں؟ اتہِ پٮ۪ٹھ وُنیُک تام کوتاہ ٹایم گوٚو؟ ژکہِ چھو پتہ الفاظ کٔژ چھِ؟ زٕ۔ أتھۍ لوٚگ یوٗتاہ زیچھر۔ امہِ پتہٕ کورِ مٲلۍ سٕنٛدِ، گوٚبرِ مٲلۍ سٕنٛدِ طرفہٕ کورِ مٲلۍ سُنٛد گرٕ یُن، پتہٕ بعضی اوقاتن منٛز کورِ مول گژھان گوٚبرِ مٲلۍ سُنٛد گرٕ، ہورٕکۍ یِوان یور، یورٕکۍ یِوان ہور، مگر ٲخرس پٮ۪ٹھ آیہِ وۄنۍ، وٲتۍ أسۍ ژھۄٹان ژھۄٹان، اَسہِ چھِ کٔژ لفظ وۄنۍ اَتہِ؟ زٕے چھِ اَتہِ خٲلی۔ اور مین چھُ یی، اگر نہٕ یِم زٕ چیٖز آسن، ہتر کیٛاہ حظ سال کران؟ ہتر کیٛاہ، اگر 100 بجایہِ 200 کامہِ تہِ کرو، ہتر کیٛاہ حظ چھُ؟ یِمے زٕ چیٖز چھِ۔ اگر مہر آسہِ پہاڑس برابر تہِ تھوٚومُت، مگر ایجابِ قبوٗل گوٚو نہٕ کینٛہہ، ہتر کیٛاہ چھُس؟ ایجابِ قبوٗلٕے چھُ مقصد۔ چھُ کیٛاہ یہِ ایجاب تہٕ قبوٗل؟ ایجاب معنی گوٚو بخشُن۔ ایجاب معنی گوٚو بخشُن، قبوٗل معنی گوٚو قبوٗل کرُن۔ یعنی اکھ چھُ بخشان، بیٛاکھ چھُ قبوٗل کران۔ ییٚمہِ ساتہٕ بخشنٕچ وٲر چھِ أمِس کورِ واتان، بخشُن چھُ کٔمِس؟ کوٗر چھِ بخشان لڑکس۔ بخشان کیٛاہ چھِ؟ پننہِ سارے خوٲہِشہٕ ترٛاوان أتی۔ ہے، بہٕ چھَس بخشان، کیٛاہ چھَکھ بخشان؟ أزکہِ پٮ۪ٹھٕ میون مٲلِک دُنیاہَس اندر میون خاندار۔ اگر سٲنۍ یہِ کوٗر یا سٲنۍ بیٚنہِ بوزان آسہِ، یہِ تھاوِ اوکُن خیال۔ یا یِم وُنہِ اَن میرِڈ آسن، تِم تھاوَن خیال۔ یا یِمن خاندر کوٚرمُت آسٮ۪کھ، تِم تہِ تھاوَن خیال۔ اَسہِ اگر بخشمُت چھُ تَمہِ ساتہٕ بخشمُت، ییٚمہِ ساتہٕ بخشنٕچ، یعنی بہٕ چھَس سٲری معاملات بخشان کٔمِس؟ أزکہِ پٮ۪ٹھ میانہِ زندگی ہُنٛد فٲصلہٕ، یہِ چھُ میٲنِس خاندارس وۄنۍ کرُن۔ مےٚ کوٚت چھُ گژھُن، یہِ چھُ میٲنِس خاندارسٕے پتہ۔ مےٚ کوٚت چھُنہٕ گژھُن، تہِ چھُ میٲنِسٕے خاندارس پتہ۔ أزکہِ بعد مےٚ مُتعلق، میانٮ۪ن خوشین مُتعلق، میانٮ۪ن غمین مُتعلق، یہِ کینٛژھا میون خاندار فٲصلہٕ نِیہِ، تتٮ۪ن ہٮ۪کہٕ نہٕ بہٕ چوٗنٛتہٕ چرا کٔرِتھ، تتٮ۪ن ہٮ۪کہٕ نہٕ بہٕ وادس واد کٔرِتھ کینٛہہ۔ کیٛازِ؟ الرجال قوامون علی النساء، تِکیٛازِ مردٕے چھِ آسان حٲکِم پننٮ۪ن خاندارنٮ۪ن پٮ۪ٹھ۔ مگر ییٚمہِ ساتہٕ وۄنۍ حٲکِم بنے زٔنۍ مردس، أمۍ چھا وۄنۍ بخُشمُت؟ ییٚمِس مردس زٔنی بنے حٲکِم، نہ یہِ کر مرد گوٚو مجبوٗر تہِ کرنہٕ موٗجوٗب۔ مےٚ وَن، أمۍ زَنہِ چھا تیٚلہِ بخشمُت؟ ہنا، أسۍ چھِنا ییٚلہِ أسۍ اقرار کُنہِ کَتھِ ہُنٛد کَرو، تَتھ تحت چھَنہ اَسہِ زندگی گُزارٕنۍ۔ أسۍ چھِ پَران، وٕچھ حظ، اَسہِ چھُ ساروی پوٚرمُت کلمہٕ لا الہ الا اللہ محمد۔ اگر أسۍ پوٚر لا الہ، اگر أسۍ اَکہِ لَٹہِ کیٛاہ، اگر أسۍ 70,000 لَٹہِ تہِ پَرو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر یہِ کینٛژھا کلمہٕ چھُ دعوت دِوان، اَتھ تحت گُزارو نہٕ پَنٕنۍ زندگی کینٛہہ، اَتھ چھِ حظ ہَژر کینٛہہ؟ ابو جہلس گوٚو سوال، دوٚپُس، ہتن نادانہٕ، کمو کمو ایمان اوٚن، کمو کمو اوٚن ایمان، یِم بے عقل ٲسۍ یِوان ماننہٕ، یِم غلام ٲسۍ، تِمو اوٚن ایمان۔ مگر ژٕ اوسُکھ ونان پننِس پانس، بہٕ چھُس ابو الحکم، بہٕ چھُس عقلہِ ہُنٛد بب۔ اگر ہُمن بے عقلن توٚر فکرِ محمد رسول اللہ کیٛاہ چھُ، مگر ژےٚ عقل مندس توٚر نہ فکرِ۔ ہاں، تُہۍ چھِو مےٚ کُن سٲری؟ ژےٚ عقل مندس توٚر نہ فکرِ، ژٕ کُس عقلہِ وول چھُکھ تیٚلہِ؟ دوٚپنس، قسم چھُم کعبہٕ کِس خداے سُنٛد۔ تِم تہِ ٲسۍ قسم ہاوان یی۔ قسم چھُم کعبہٕ کِس خداے سُنٛد، مےٚ چھِ پتہ خدا تہٕ نبی چھُ برحق۔ دوٚپنس، تیٚلہِ کیٛازِ مونتھٕے نہٕ؟ مولانا روم چھُ کران درج، مولانا جلال الدین رومی۔ دوٚپنس، اگر مےٚ اکہِ لٹہِ پجیو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ اوسُم سورُے ترٛاوُن، تیٚلہِ اوسُم خدایس تہٕ نبی سُنٛد غلام بنُن۔ اگر مےٚ اکہِ لٹہِ پجیو لا الہ الا اللہ محمد رسول اللہ، تیٚلہِ اوسُم دِل منٛز تمامن ہُنٛد محبت کرُن، اتھ منٛز اوسُم بساوُن خدا تہٕ بیٚیہِ محمد رسول اللہ۔ مگر امہِ خٲطرٕ اوسُس نہٕ بہٕ تیار۔ توے میانیو عزیزو، مگر أزکٮ۪ن مسلمانن چھنہٕ پتہٕ أسۍ ہے پران کیٛاہ تہٕ اَسہِ کیٛاہ کوٚر اقرار۔ أسۍ ہے ونان اقرار باللسان و تصدیق بالقلب، زبٲنۍ چھُس کران اقرار، دِل سۭتۍ چھُس کران تصدیق، مگر کتھ چیٖزس؟ اکہِ سایڈٕ پران لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی میون حاکم تہٕ میون آقا تہٕ مولا چھُ خدا تہٕ بیٚیہِ محمد رسول اللہ، بیٚیہِ طرفہٕ حاکم بناوان دُنہِکٮ۪ن یِمن عہدیدارن۔ اکہِ طرفہٕ نبی سُنٛد نہرٕ کران قبول، مگر بیٚیہِ طرفہٕ یتھ جایہِ نبی سُنٛد نہرٕ دِنہٕ ٲسۍ، تتھ جایہِ چھُ وزان أکِس عام انسان سُنٛد نہرٕ۔ یہِ گٔے نا بے وفٲیی۔ وفادٲری گٔے اگر بہٕ زبٲنۍ کرٕ اقرار کہِ بہٕ چھُسن پنُن آقا تہٕ مولا مانان محمد رسول اللہ۔ یہِ حٲکِم چھُنا ہر کُنہِ جایہِ مانُن؟ یہِ چھُنا مےٚ ہر کُنہِ جایہِ، چاہے مےٚ خانٛدر آسہِ، اتٮ۪ن تہِ کُہُنٛد حُکُم مےٚ مانُن؟ نبی سُنٛدُے۔ چاہے مےٚ غم آسہِ، امہِ ساتہٕ تہِ کُہُنٛد حُکُم مےٚ مانُن؟ نبی سُنٛدُے۔ مگر نہ، یہِ چھُس نہٕ بہٕ ماننہٕ خٲطرٕ تیار۔ مُسلمان چھُس بہٕ، مُسلمان چھُس بہٕ، مگر نبی سُنٛد ماننہٕ، یہِ گٔیا وفادٲری؟ یہِ گٔیا وفادٲری؟ یِہے کتھ کٔر أسۍ یتھ معاملس منٛز۔ اکہِ طرفہٕ مستوٗرات دپان، آ، بہٕ چھَس بخشان، بہٕ چھَس بخشان، مگر یہِ بیٚیہِ طرفہٕ ییٚمہِ ساتہٕ مرد أمِس مستوٗراتہِ وَنہِ، فلٲنۍ جایہِ چھُنہٕ گژھُن، یہِ خانٛدارِنۍ چھَنہٕ ماننہٕ خٲطرٕ آسان تیار۔ أمۍ چھا وۄنۍ پنُن نفس بخشمُت؟ بخشمُت چھُنا؟ توے گژھِ میٲنۍ بیٚنی، میٲنۍ کوٗری، ژےٚ گژھی گۄڈٕ یہِ پتہ آسُن، مےٚ کیٛاہ بخشُن۔ وۄنۍ چلہِ نہٕ مےٚ پنٕنۍ تگن گری، حتیٰ کہِ اگر کُنہِ ساتہٕ مٲلۍ سُنٛد گرٕ تہِ آسہِ گژھُن، یوٗت کال نہٕ خانٛدار سُنٛد اجازت آسہِ، تیوٗت کال چھُنہٕ اجازت۔ ییٚمۍ مٲلۍ یِمن 20 ؤرین، 30 ؤرین، 50 ؤرین رٔچھ تہٕ پٲج، ییٚمِس ماجہِ یہِ کوٗر زامٕژ چھےٚ، اگر أمِس نِش تہِ گژھُن آسہِ، اتھ اوٚتن گژھنس تہِ گژھِ اجازت آسُن کٔمۍ سُنٛد؟ خانٛدار سُنٛد۔ وۄنۍ چھَنہٕ یہِ کتھٕے۔ سانہِ ماجہِ بیٚنہِ، سانہِ تِم بیٚنہِ، تِم تہِ چھِ سانے بیٚنہِ، سانے کورِ، بانِکا یِم چھِ، تِہِنٛز چھَنہٕ پتہٕے آسان بعضی اوقاتن منٛز تِم کمن جاین چھِ گژھان، مگر خانٛدارس چھَنہٕ پتہٕے آسان۔ تِمن تہِ ونوا وفادار، تِمن تہِ ونوا یِمو چھِ حٲکِم بنٲومٕتۍ پنٕنۍ مرد پننٮ۪ن پانن پٮ۪ٹھ؟ نہیں۔ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، یعنی ییٚلہِ وٕچھو أسۍ، أزچو مستوٗراتو چھِ تیٖتیٛاہ ناراض پنٕنۍ خانٛدار کٔرمٕتۍ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، أمِس مستوٗراتہِ ہٕنٛدِ خٲطرٕ چھُ، اگر جنتس گژھنہٕ خٲطرٕ چھُ أمِس کٲفی۔ ماشاء اللہ، گۄڈٕ چھُ یہِ مُسلمانٕے، أمۍ چھُ کلمہٕ پوٚرمُت لا الہ الا اللہ محمد رسول اللہ۔ اَمہِ پتہٕ گژھِ یہِ نمازِ پانٛژن وقتن ہٕنٛز قٲیِم آسٕنۍ، اَمہِ پتہٕ گژھِ یہِ روزن ہٕنٛز قٲیِم آسٕنۍ۔ اگر زکوٰۃ ٲسٕس واتان تہٕ زکوٰۃ چھَس ادا، اگر حج بیت اللہ فرض گوٚوس تہٕ حج بیت اللہ چھُس فرض ادا کرُن۔ اَمہِ پتہٕ خانٛدار سٕنٛز اطاعت۔ فرمو، کٕہٕنۍ چیٖز رُکایہِ نہٕ أمِس جنتس گژھنہٕ نِش۔ حتیٰ کہ اگر آز، حتیٰ کہ سارے نِمکھ نہٕ بہٕ اتھ منٛز کینٛہہ، مگر میکزِمم، زیادٕ اکثریت چھِ تِمن خاتوٗنن ہٕنٛز، یِم پننٮ۪ن خاندارن ہٕنٛز چھِ نافرمان۔ پتہٕ گوٚو الا ماشاء اللہ کینٛہہ مستوٗرات تِم، یِم واقعی سمجھان چھِ خاندار سُنٛد حقوٗق کیٛاہ۔ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، یا یک دۄہ در خدمت محمد رسول اللہ۔ فاطمہ الزہرا کۄس ٲس؟ نبی سٕنٛز دۄختر، ییٚمِس مُتعلق نبی رحمتو فرموو، ییٚمۍ فاطمہ کٔر ناراض، أمۍ کوٚر ناراض محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن اہل بیتن ہُنٛد محبت ایمانٕچ تکمیل چھِ اَسہِ مُسلمان۔ یعنی اگر نہٕ اَسہِ اہل بیتن ہُنٛد محبت آسہِ، تیٚلہِ چھُنہٕ اَسہِ نہ خۄداے سُنٛد محبت، نہ چھُ نبی سُنٛد محبت۔ یہِ چھُ اٹل فٲصلہٕ۔ یِہوٚے فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ یا یک دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بارہا ٲس یِوان، مگر امہِ دۄہ آیہِ یہِ بدل تناظرس منٛز۔ أمۍ کوٚر عرض، میانہِ محبوب، کالہٕ حض ٲسۍ کتھ کتھ ٲسۍ کران بٲژ زٕ، مگر کیٛاہ تام کتھ حض ژٔج نیٖرِتھ، مےٚ گوٚو ناراض پنُن خاندار۔ خاندار گوٚو علی المرتضیٰ گوٚو ناراض۔ فرمونس، مگر پتہٕ حض أکِس رِوایتس منٛز چھُ، بہٕ حض ؤژھٕس، مےٚ حض کٔرۍ أنٛدۍ أنٛدۍ گتھ پننِس خاندارس۔ بیٚیِس رِوایتس منٛز چھُ، مےٚ حض ؤنۍ بیٛاکھ کتھ پننِس خاندارس، تٔمۍ حض کٔر مسکراہٹ، سُہ حض گوٚو خۄش۔ یعنی ناراضگی گٔے کالے، گۄڈٕ گوٚو ناراض، امہِ پتہٕ گٔے ناراضگی دوٗر۔ نبی رحمتو فرمونس، نہ، پٔزۍ پٲٹھۍ ناراضگی گٔیا دوٗر کالے؟ اہن حض میانہِ باب صٲب، کالے حض گٔے دوٗر۔ نہ، ناراضگی گٔیا دوٗر؟ یُس ناراض چھُ پنُن خاندار گوٚو، سُہ گوٚو رٲضۍ؟ اہن حض، رٲضۍ حض گوٚو۔ فرمونس، قسم بخدا، اگر ژےٚ ناراض روزی پنُن خاندار علی المرتضیٰ، پتہٕ اگر ژےٚ انتقال أتھۍ دوران کریوتھ، پتہٕ اگر اسہِ سۄ شیٚش واژے، چون نمازِ جنازہ پرِ ہا نہٕ محمد رسول اللہ۔ اگر ژےٚ ناراض آسی علی کرم اللہ تعالیٰ وجہہ۔ یہِ گوٚو تٔمِس فاطمہ الزہراہس وعظ، تٔمِس فاطمہ الزہراہس نصیحت، ییٚمِس فاطمہ الزہراہس مُتعلق فرموو محمد رسول اللہ صلی اللہ علیہ وسلم کہ ییٚمِس فاطمہ آسہِ ناراض، أمِس آسہِ ناراض محمد۔ أمِس تہِ آو وننہٕ کہ رٲضۍ کرُن پنُن۔ وۄنۍ ییٚلہِ أسۍ پنٕنۍ یِمن أزکٮ۪ن گرن کُن نظر ترٛاوو، أزچو مستوٗراتو چھُ یۄس حٲکمیت یِمن مردن ٲس، سۄ چھکھ بالکل چھیٖنمٕژ آز۔ مےٚ گٔژھۍزیو نہٕ ناراض، یہِ چھُس بہٕ عموٗمی طور تۄہہِ یِم، تَوَے کیٛازِ چھُ سون معاشرٕ وٕنکٮ۪ن بِگیوڑ، بالکل بِگاڑ سانہِ معاشرٕ منٛز۔ اور یِم مرد چھِ، مردن تہِ چھِنہٕ پنٕنۍ حقوٗق پتہ۔ یِم گٔے مستوٗراتن ہٕنٛدۍ کم قلیٖل کینٛہہ حقوٗق ؤنۍ مےٚ۔ یِم مرد حضرات، اَسہِ تہِ چھَنہٕ حقوٗقن ہٕنٛز پتہ۔ آز چھُ یہِ کوٗر، ییٚمۍ 20 ؤری، 30 ؤری، 25 ؤری پننِس مٲلۍ سٕنٛدِس گرس منٛز گُزٲرۍ، وۄنۍ گژھِ یہِ بیٚیِس گرس منٛز، أمِس لگہِ ایڈجسٹ گژھنس لگہِ أمِس کینٛہہ ٹایم۔ ہاں، مےٚ کُن تھٲیِو خیال، کینٛہہ چھُنہٕ، جلدی جلدی کرو۔ أمِس لگہِ کینٛہہ ٹایم، حضرت، سٲری تھاوُن توجہ، أمِس لگہِ کینٛہہ ٹایم ایڈجسٹ گژھنس۔ یہِ چھُ تھاوُن ہر ساتہٕ خیال، یہِ چھُ کٲنٛسہِ ہٕنٛدِ کرٛیٚہنہٕ مازُک حصہٕ۔ یہِ چھُنہٕ مہرٕ سۭتۍ مٔلۍ یِوان ہٮ۪نہٕ۔ ہاں، اکھ کوٗر چھَنہٕ مہرٕ کہِ رقمہٕ سۭتۍ مٔلۍ یِوان ہٮ۪نہٕ۔ اگر اتھ قۭمتھ لاگو نا ژھارُن، یہِ چھُ انمول چیٖز۔ اکھ مول خبر کُس چیٖز تھاوان پننِس دِلس پٮ۪ٹھ امہِ ساتہٕ، ییٚمہِ ساتہٕ رۄخصتی پننہِ أمِس کورِ کران چھُ۔ مگر کیازِ چھُ کران؟ یہِ چھُ اعتبار اکھ، یہِ چھُ بھروسہٕ اکھ۔ نبی اکرم صلی اللہ علیہ وسلم صحابہ یکے بعد دیگرے کٔمِس نکاحس؟ حضرت عثمان غنی رضی اللہ تعالیٰ۔ وجہ کیٛاہ چھُ؟ أمِس پٮ۪ٹھ اوس اعتبار جناب محمد۔ انسان چھُ، اگر أمِس کُنہِ ساتہٕ رۄپیہِ لچھ آسہِ، یہِ تھایہِ یہِ کٲنٛسہِ حوالہٕ، یہِ تھایا تٔمِس حوالہٕ ییٚمِس پٮ۪ٹھ نہٕ اعتبارٕے آسہِ، کِنہٕ تٔمِس حوالہٕ ییٚمِس پٮ۪ٹھ اعتبار آسہِ؟ یہِ گوٚو رۄپیہِ لچھ، یہِ گوٚو رۄپیَس 2 لچھ، یِم گٔے رۄپیَس 10,000۔ یِم تہِ کَرِ یہِ تٔمۍ سٕے حوالہٕ ییٚمِس پٮ۪ٹھ بھروسہٕ۔ وۄنۍ اگر یہِ کوٗر یہِ مول حوالہٕ کران چھُ، یہِ کَرِ بے بھروسہٕ نفرس حوالہٕ؟ ہاں؟ یہِ چھُ کران تٔمِس حوالہٕ ییٚمِس پٮ۪ٹھ بھروسہٕ۔ بھروسہٕ کیٛاہ چھُ؟ بھروسہٕ چھُ وُنہِ یُتُے۔ یہِ چھُ اُمتِ محمد رسول اللہ۔ وُنہِ چھُنہٕ باقٕے چیٖز، یہِ چھُ یُتُے وُنہِ۔ تِکیٛازِ تَوَے فرموو نا نبی رحمت صلی اللہ علیہ وسلم، فرموو، ییٚلہِ نکاح ٲسِو کران، یہِ ٲسۍزیو کیٛاہ وٕچھِتھ کران؟ دیٖن وٕچھِتھ، دیٖن وٕچھِتھ، دیٖن کوتاہ چھُ أمِس لٔڑکَس منٛز یا أمِس کورِ منٛز کوتاہ چھُ دیٖن۔ اور یِہوٚے چھِ بٔڑ بار گوٲہی۔ اگر حُسن وٕچھِتھ کرو أسۍ نکاح، حُسن چھُنہٕ پوشوُن، حُسن چھُنہٕ پوشوُن کینٛہہ۔ اگر دولت وٕچھِتھ کرو نکاح، دولت چھَنہٕ پوشوٕنۍ۔ مگر اگر واقعی آسہِ دیٖندار، دیٖندٲری چھَس پوشوٕنۍ، یہِ چھَنہٕ سوران زٕہٕنۍ، یہِ چھَنہٕ ختم گژھان زٕہٕنۍ۔ یُس پٔزۍ پٲٹھۍ آسہِ عاشقِ محمد رسول اللہ، یُس پٔزۍ پٲٹھۍ آسہِ خدایَس تہٕ نبی سُنٛد فرمان بردار۔ اور یہِ چیٖز وٕچھِتھ ییٚلہِ اکھ مول چھُ اعتبار بروسہٕ کران، اتھ بروسس گٔژھ نہٕ پگاہ بے بروسی گژھٕنۍ۔ اور سُے چھُ وعدٕ کران یتھ محفلہِ منٛز۔ أسۍ چھِ بیٛاکھ آیتہ پران، "وقولوا قولا سدیدا"۔ ییٚلہِ کلام آسان کران، یہِ سیوٚد تہٕ صاف کران۔ اگر ییٚتٮ۪ن وٕنکٮ۪ن کورِ مول یِوان، گوٚبرٕ مول یِوان چھُ کورِ مول سُنٛد گرٕ، بہٕ حض نِمن یہِ چٲنۍ بچی، یہِ بناوَن بہٕ پنٕنۍ بچی، نۄش نہٕ کینٛہہ، نۄش نہٕ کینٛہہ۔ امہِ ساتہٕ چھِ آسان الفاظ بچی بناوان۔ گوٚو یہِ کوٚرُن وعدٕ۔ مگر رب فرماوان، "وقولوا قولا سدیدا"۔ اگر یتھ محفلہِ منٛز ونکھ، بہٕ بناوَن یہِ پنٕنۍ کوٗر، اے کورِ، اے گوٚبرٕ مالہِ، اگر ژےٚ ووٚنتھن، بہٕ بناوَن عبدالرحیٖمٕنۍ کوٗر پنٕنۍ کوٗر، مگر امہِ پتہٕ گژھِ نہٕ أمِس سۭتۍ سُہ رویہِ یُن کرنہٕ یُس نہٕ کنیزن سۭتۍ یی کرنہٕ، یُس نہٕ غلامن سۭتۍ یی کرنہٕ، تمہِ پتہٕ سُہ رویہِ أمِس کورِ سۭتۍ یی کرنہٕ۔ امہِ پتہٕ کیٛاہ گژھِ؟ یُتُے یوت گژھِ أمِس وتھِ بروسہٕ وتھِ۔ کیازِ اورٕ آو مُسلمان بٔنِتھ یہِ گوٚبرٕ مول، نبی سُنٛد اُمتی بٔنِتھ یہِ گوٚبرٕ مول۔ اتہِ چھِ گژھان بروسس بے بروسی۔ اور یُتُے یوت نہٕ کینٛہہ، رب کران بیان، اگر ژےٚ یہِ وعدٕ برابر کوٚرُتھ نا، ییٚتٮ۪ن یُس ژےٚ کورِ مٲلِس تہِ یہِ وعدٕ کوٚرُتھ، اتہِ یہِ روٗد ٲخرس تام برابر۔ رب چھُے کران بیان، "وقولوا قولا سدیدا یصلح لکم اعمالکم"، چٲنۍ اعمال بناو بہٕ درست۔ چٲنۍ اعمال بناو بہٕ صاف تہٕ شفاف۔ "ویغفر لکم ذنوبکم"، یِم تہِ گۄناہ گٔمٕتۍ آسنَے تِم کرے بہٕ معاف۔ مگر اگر نہٕ ژےٚ یہِ وعدٕ برابر کوٚرُتھ کِہیٖنۍ، اور یِم وعدٕ خلٲفی کرن وٲلۍ آسن، تِمن چھُنہٕ رب محبوب تھاوان، تِمن سۭتۍ چھُنہٕ رب کران محبت، تِمن چھُ اللہ تعالیٰ پننہِ دربارٕ منٛز دَکہٕ دِوان، دَپان چھُکھ، تۄہہِ کٔروٕ میٲنِس ناوس پٮ۪ٹھ، میٲنِس نبی سٕنٛدِس ناوس پٮ۪ٹھ آیو تۄہہِ پٮ۪ٹھ بروسہٕ کرنہٕ، مگر تُہۍ چھِو نہٕ بروسس قٲبِل، تو لہذا تۄہہِ سۭتۍ چھُنہٕ کٕہٕنۍ رِشتہٕ خدایَس تہٕ رسوٗلِ خدایَس صلی اللہ علیہ وسلم۔ توے اگر أسۍ واقعی چھِ یژھان خدایَس تہٕ نبی سٕنٛدۍ محبوب بنٕنۍ، أسۍ یِم وعدٕ آسو کران، یِم وعدٕ آسو برابر کران۔ اور وعدٕ چھُ یی، اور وعدٕ چھُنہٕ اَکے طرفہٕ کینٛہہ، وعدٕ چھُ برابر دۄیو طرفہٕ آسان۔ یہِ تہِ چھُ کران اکھ کمٹمنٹ اکھ، اہا، یہِ چھِ مےٚ کوٗر۔ اور یۄس یہِ کوٗر چھِ، یہِ تہِ چھِ کران وعدٕ۔ نکاح برونٛہہ چھُ ونان أمِس، یُس یہِ ہیہَر باب لال چھُ آسان، یہِ چھُنہٕ أمِس بدل کانٛہہ ناو ونان کینٛہہ، یہِ چھُ أمِس ونان ڈیڈی جان، پاپا جی، القاب حض القاب۔ مگر یانۍ نکاح سپدان چھُ میکزِمم، پتہٕ چھُنہٕ یِم پاپا جی واپا جی روزان، پتہٕ چھُنہٕ ڈیڈی جان روزان، پتہٕ چھُ اتھ بدل بدل القاب یِوان الٹا امیُک۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ ہاں، اتھ تہِ چھُ برابر، أمِس اتھ تہِ چھُ پوٗچھ تاچھ۔ اگر ژےٚ وعدٕ کوٚرُتھ، یہِ روزِ مےٚ مول مٲلۍ سٕنٛز کَرس قدر، پنُن مول ترٛوو مےٚ پننِسٕے گرس منٛز، أزکہِ پٮ۪ٹھٕ یِم مےٚ حقوٗق چھِ تِم چھِم کٔمۍ سٕنٛدۍ؟ پتہٕ گوٚو اتھ دوران چھُ اتار چڑھاو یِوان۔ اگر وۄنۍ اتار چڑھاو اتھ دوران یِن، بس ٲخری کتھ کرٕ بہٕ، فرمو محمد رسول اللہ، اگر کُنہِ ساتہٕ أمِس کورِ اتھ وٲرِو گرس منٛز کانٛہہ سختی واتہِ، گۄڈٕ گژھِ نہٕ توٚت پٮ۪ٹھ نوبت واتٕنۍ کینٛہہ۔ اگر وۄنۍ کُنہِ ساتہٕ یی تغیٖر تبدیٖل چھُ ہٮ۪کان کتھن منٛز، الفاظن ہُنٛد چُناو چھُ کُنہِ ساتہٕ ہٮ۪کان اورٕ یور گٔژھِتھ، اگر گژھِ، مگر اگر یہِ کوٗر صابر آسہِ، اگر صبر کرن واجِنۍ آسہِ، فرمو محمد رسول اللہ، فرمووُکھ، اتھ پٮ۪ٹھ کرِ یہِ صبر، خاندار سُنٛد دل دُکھایہِ نہٕ۔ خاندارس پتہٕ کیٛاہ گوٚو اتھ گرس منٛز، امِچ کرِ نہٕ باوتھ خاندارس نِش کینٛہہ، امہِ سۭتۍ دُکھیو نوہُن دل۔ پانسٕے برداشت کرِ۔ فرمووُکھ، اتھ صبر کرنس پٮ۪ٹھ دی أمِس اللہ تعالیٰ تیوٗتاہ جزا، یوٗتاہ جزا دِنہٕ آو حضرت آسیہ علیہ السلامس۔ ییٚمہِ آسیہ علیہ السلامن، آسیہ رضی اللہ تعالیٰ عنہن صبر کوٚر کتھ پٮ۪ٹھ؟ یۄس فرعون سٕنٛز گرٕ واجِنۍ ٲس۔ فرعون اوس اوٚنمُت ظُلم ستم کران، مگر أمۍ کٔرۍ تِم ظُلم ستم برداشت۔ اللہ تعالیٰ ہن کیٛاہ مقام دیُت أمِس؟ ییٚمہِ ساتہٕ أمِس پٮ۪ٹھ، أمۍ فرعونن یہِ شہیٖد کٔر، کۄس؟ حضرت آسیہ۔ دوٚپنس، ژٕ ترٛاوُن کٔمۍ سُنٛد خۄدا؟ موسیٰ علیہ السلام سُنٛد خۄدا ترٛاوُن، ژٕ مان مےٚ خۄدا۔ دوٚپنس، تہِ مانہٕ نہٕ بہٕ۔ أمۍ کٔر یِم ظُلم و ستم برداشت۔ اللہ تعالیٰ ہن ہوو أمِس دُنیاہسٕے منٛز جنتس منٛز گرٕ۔ یعنی اللہ تعالیٰ ہن تُل أہنٛدٮ۪ن چشمن پردٕ تھوٚد۔ قرآن چھُ کران بیان۔ أمۍ خدایَن تُل أہنٛزن چشمن پردٕ تھوٚد، اکہِ طرفہٕ ٲسٕس شہادت لبان، بیٚیہِ طرفہٕ تُل خدایَن أہنٛزن چشمن پردٕ تھوٚد، دوٚپنس، فلٲنۍ مکان چھُ چانہِ خٲطرٕ۔ فرمووُکھ، یۄس مستورات، یۄس میانہِ اُمتٕچ مستورات صبر کرِ، خاندار سٕنٛدِ طرفہٕ اگر تکلیف واتہِ، اتھ پٮ۪ٹھ کرِ صبر، أہنٛدیو گرکیو طرفہٕ اگر تکلیف واتن، اتھ پٮ۪ٹھ کرِ صبر۔ فرمووُکھ، تیوٗتاہ جزا دِیس رب العالمین، یوٗتاہ جزا کٔمِس دیُتُن؟ حضرت آسیہ علیہ السلام۔ اور فرمووُکھ، اگر وۄنۍ کُنہِ ساتہٕ تیز آسہِ کۄس مستورات، زنہِ منٛز تیز، زبان تیز پہمتھ آسہِ، تیز گژھان أمۍ کتھ کٔر، اگر مرد برداشت کرِ، اگر مرد کرِ برداشت، برداشت کرنس پٮ۪ٹھ چھُ اللہ تعالیٰ أمِس تیوٗتاہ ثواب دِوان، یوٗتاہ ثواب اللہ تعالیٰ ہن دیُت حضرت ایوب علیہ السلام۔ ییٚمۍ ایوب علیہ السلامن تکلیف کوٚر برداشت، ییٚمِس ایوب علیہ السلامس اللہ تعالیٰ ہن جسمِ نازس تکلیف ترٲے، کیٚمۍ ترٲے، تِمن کیٚمٮ۪ن ہُنٛد تکلیف کوٚر ایوب علیہ السلامن برداشت۔ یوٗتاہ ثواب تٔمِس دیُت خدایَن، تہٕ تیوٗتاہ ثواب دی تٔمِس خاندارس، ییٚمۍ پننہِ خاندارنہِ ہٕنٛز تیز کلٲمی برداشت، اتھ پٮ۪ٹھ صبر کوٚرُن۔ یعنی یوٗت تیوٗت سٲرٕے کوٗشِش یۄس ٲس نبی صٲبٕنۍ فرمان امہِ آیہِ، یہِ اوس جوڑ صرف بٲژن دۄن درمیان گوٚژھ نہٕ اختلاف وۄتھُن۔ اگر بس ٲخری کتھ، اگر وٕچھو أسۍ، شیطان سُنٛد تخت چھُ آبس پٮ۪ٹھ، شیطان سُنٛد تخت چھُ آبس پٮ۪ٹھ۔ شیطان چھُنہٕ اکُے کینٛہہ، أمِس چھِ پنٕنۍ جماعت اکھ، أمِس چھِ پنٕنۍ بٔڑ بار جماعت اکھ۔ سٲری چھِ نیران صُبحٲے أمِس شیطانس نِش اجازت مٔنگِتھ نیران چھِ یِم آدمن ڈالنہٕ خٲطرٕ، تاکہِ آدم کرناوو غلطی، انسان کرناوو غلطی۔ امہِ پتہٕ ییٚلہِ شام ٹایم چھُ واتان، اکھ جماعت چھِ یِوان، اڑٮ۪ن چھِ آسان دۄہٕچ ڈیوٹی، اڑٮ۪ن چھِ آسان راتٕچ ڈیوٹی۔ دۄہٕکۍ فرشتہٕ، دۄہٕکۍ یِم شیطان چھِ یِوان أمِس بٔڑِس شیطانس ابلیسس نِش، دپان چھِس، ؤنِو تُہۍ پنُن کارنامہٕ کیٛاہ کوٚروٕ تۄہہِ؟ کۄس کٲمہ دِژوٕ تۄہہِ دُنیاہس منٛز انجام؟ بوٗزِو، بوٗزِو ٲخری کتھ۔ کۄس کٲمہ، کۄس غلطیہ کرنٲوِکھ تُہۍ لُکھ؟ اکھ چھُ دپان اکھ شیطان، بہٕ آس دُنیا پٮ۪ٹھ پھیٖرِتھ، مےٚ بنوو از اکھ نیٚچوٗ مٲلۍ سُنٛد نافرمان۔ دپان شیطان چھُ بوزان مگر خۄش چھُنہٕ گژھان۔ بیٛاکھ چھُ یِوان، مےٚ رُکو اکھ بندٕ خداے سٕنٛز عبادت کرنہٕ نِش، مسجد دیُتمس نہٕ اژنہٕ۔ یِتھے پٲٹھۍ چھِ سٲری پنُن پنُن کارنامہٕ ونان کٔمِس؟ بٔڑِس شیطانس، ابلیسس۔ دپان شیطان چھُ ادٕ یتھ حالس پٮ۪ٹھ چھُ، تٔتھۍ حالس پٮ۪ٹھ چھُ، خۄش چھُنہٕ سپدان۔ أتھۍ منٛز چھُ یِمنٕے شیطانن منٛز چھُ اکھ شیطان یِوان، دپان چھُس، مےٚ کٔر بٔڑ کٲم۔ دوٚپنس، کیٛاہ؟ دوٚپنس، از لڑٲیِم بٲژ زٕ۔ ہاں، وٕچھِو، وٕچھِو، کیٛاہ مسلہٕ چھُ۔ از کٔرٕم بٲژن دۄن درمیان ترٛووُم اختلاف۔ بٲژن دۄن، بٲژ زٕ ژھُننٲیِم از لڑٲے۔ دپان شیطان چھُ تھوٚد وۄتھان پننہِ تختہٕ پٮ۪ٹھ۔ أمِس شیطان چھُ رٹان نالہٕ متہِ۔ دپان چھُس، ژےٚ چھے ساروی کھۄتہٕ بٔڑ کٲم کٔرمٕژ۔ یتھ کامہِ پٮ۪ٹھ شیطان خۄش گژھِ، أسۍ گژھوا تِمن کامٮ۪ن خۄش گژھٕنۍ؟ تو لہذا ییٚتٮ۪ن تہِ یُتھ معاملہٕ آسہِ، بٲژن دۄن ہٕنٛدۍ معاملات آسن، کوٗشِش گژھِ ترٛیٚیِمہِ سٕنٛز آسٕنۍ یِمن دۄن درمیان صلاح دیُن کٔرِتھ۔ اور بعضی اوقاتن منٛز ییٚلہِ وٕچھو أسۍ، کُنہِ ساتن چھُ أمِس کورِ گژھان کانٛہہ چیٖز ہُتھ وٲرۍوِس منٛز، ہتکھ بہٕ کرٕ نصیحت، کانٛہہ چیٖز وٲرۍوِس منٛز، مگر مول تہِ گژھِ آسُن دِل بوٚڑ۔ یِتھ پٲٹھۍ دِل بوٚڑ اوس کائناتس اندر محمد رسول اللہ، ژورن کورٮ۪ن ہُنٛد مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس آیہِ اکہِ دۄہ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، یہِ آیہِ پننہِ ماجہِ نِش۔ پنٕنۍ موج ٲس نہٕ حیات کینٛہہ، یہِ آیہِ وۄنۍ، یِتھ پٲٹھۍ کٲشِر پٲٹھۍ ونان چھِ، وَرٕ موج۔ مگر باقٕے گٔے وَرٕ ماجہِ، مگر یۄس موج ٲس کۄس؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یہِ آیہِ أمۍ سٕے نِش۔ أمۍ ووٚن پنُن حال أمۍ سٕے۔ سا بٲژن دۄن درمیان چھِ گٔمٕژ کتھ کتھ۔ اتہِ چھُنہٕ امہِ ساتہٕ بظٲہِر حٲضِر محمد رسول اللہ، تامتھ اوٚن نبی صٲبن تشریف۔ عائشہ صدیقہ ؤژھ، أمۍ کوٚر نبی صٲبس یہِ مسلہٕ بیان۔ بٲژن دۄن درمیان حض گوٚمُت اختلاف، فاطمہ الزہرا تہٕ علی المرتضیٰ ہس درمیان۔ یہِ معاملہ چھُ گژھن وٲلۍ، مگر ہینڈل کِتھ پٲٹھۍ چھِ یِم چیٖز کرٕنۍ؟ نبی پاک صلی اللہ علیہ وسلمس کوتاہ محبت اوس فاطمہ الزہرا سۭتۍ۔ اگر سفرس ٲسۍ نیران، اجازت ٲسۍ ہٮ۪وان سارنٕے، ٲخرس پٮ۪ٹھ ٲسۍ اجازت ہٮ۪وان کٔمِس، رۄخصت ہٮ۪وان کٔمِس؟ فاطمہ الزہراہس۔ ییٚلہِ واپس ٲسۍ یِوان، گۄڈٕ ٲسۍ گژھان کُہُنٛد گرٕ؟ فاطمہ الزہراہس۔ یعنی فاطمہ سُنٛد دوٗرٮ۪ر ٲسۍ نہٕ کران برداشت علی، نبی رحمت۔ ییٚمہِ ساتہٕ نہٕ فاطمہ الزہرا گرٕ واتہِ، کوتاہ آسہِ ہا وۄنۍ نبی صٲب، کوتاہ خۄش سپدِ امہِ ساتہٕ۔ سپدان تہِ ٲسۍ خۄش۔ مگر امہِ دۄہ چھِ آمٕژ فاطمہ الزہرا بدل انداز۔ امہِ دۄہ چھُ اختلاف گوٚمُت بچن دۄن درمیان۔ ییٚلہِ نبی صٲبن بوٗز، ییٚلہِ نبی صٲبن سماعت فرموو کہِ بٲژن دۄن ہُنٛد معاملہٕ چھُ، دوٚپنس، اوٚتام دِمہٕ ہاے بہٕ بیٚہنہٕ، وۄنۍ نہٕ۔ یہِ نہٕ کینٛہہ دھمکی، وُنہِ آسہِ کورِ ہُتہِ کینٛہہ گژھنَے۔ مول آسہِ دوٚپمُت، أمِس چھُنہ پتہ یہِ کٕہٕنٛز کوٗر چھِ۔ امہِ سۭتۍ چھُنہٕ ماے محبت بڑان، امہِ سۭتۍ چھُ اختلاف زیادٕ بڑان۔ محمد رسول اللہ صلی اللہ علیہ، امتُک سردار، کائناتُک، تمام عالمن ہُنٛد، 18,000 عالمن ہُنٛد سردار۔ نبی صٲبُن طریٖقہٕ کیٛاہ؟ فاطمہ الزہراہس کران دستِ پاکس تھپھ، دپان چھُس، وۄنۍ نہٕ أکِس پہرس ییٚتہِ۔ واتان چھُ در خدمت علی المرتضیٰ۔ أمۍ چھُ علی المرتضیٰ آسان تھوڑا زانہٕ مبارک پھٔلٲوِتھ پہمتھ بِہِتھ پننِس دولت خانس اندر۔ ییٚلہِ بوٗزُن اورٕ آو محمد رسول اللہ، کھڑا گوٚو۔ باسیوس فاطمہ الزہراہن چھِ شکایت کٔرمٕژ۔ ہاے ہاے۔ فرماوُن، ییٚلہِ اندر نیوٗ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم، علی المرتضیٰ چھُ استقبالس منٛز کھڑا گژھان، مگر نبی رحمت فرماوان، نہ، أتی بیٚہہ، تھوٚد وۄتھنٕچ چھَنہٕ ضروٗرت کینٛہہ، صرف پنُن دستِ پاک۔ فرماوان، علی المرتضیٰ ہن پِلو پنُن دستِ پاک، یورٕ اوٚن نبی صٲبن فاطمہ الزہرا سُنٛد دستِ پاک تہٕ رلووُکھ۔ یہِ نہٕ کینٛہہ، نہ، مےٚ وَن دٔلیٖل کیٛاہ چھِ؟ نہ، نہ، یہِ نہٕ۔ اَہن سا، بٲژن دۄن درمیان گٔے اختلاف، یہِ چھُ رازُک معاملہٕ۔ سمجھو کتھ؟ یہِ چھُ رازُک معاملہٕ۔ نبی پاک نہٕ اتھ کھوج کڑان، نہ، مےٚ وَن دٔلیٖل کیٛاہ چھِ؟ ییٚتہِ چھِ گامن ہٕنٛدۍ زِٹھۍ، یِم اگر کُنہِ ساتہٕ یُتھ مسلہٕ واتہِ، یِم چھِ واتان تِمن ژکٮ۪ن، یِمن واتُن نہٕ جٲیز چھُ۔ ہاں، زِٹھٮ۪ن کر گُزٲرِش۔ ییٚمہِ ساتہٕ یِتھۍ معاملہٕ آسن، یِتھٮ۪ن معاملاتن منٛز چھُنہٕ کھوج کوٚڑمُت رسول خداین کینٛہہ، بلکہِ ووٚن فاطمہ الزہرا سُنٛد دستِ پاک، علی المرتضیٰ سُنٛد دستِ پاک، ووٚن، دپان، أزکہِ پٮ۪ٹھ اختلاف ختم۔ آز ییٚلہِ یِم اختلاف گژھان چھِ، اللہ تعالیٰ دِیِن پتہٕ نجات۔ عدالت وانن کھٔتۍ یِم معاملات، کُس حیا تہٕ شرم روٗد پتہٕ؟ کُس حیا تہٕ شرم روٗد؟ اتھ ضمنس اندر چھُ اکھ واقعہ مےٚ اکہِ دۄہ بوٗزمُت، ییٚمہِ ساتہٕ یُتھُے معاملہٕ گوٚو، یِمے اختلاف گٔے۔ پتہٕ ووت غٲر مسلم جج اتھ، بہٕ ونہٕ نہٕ امیُک کھوج، بہٕ دِمہٕ اشارٕ تۄہہِ۔ پتہٕ ووت غٲر مسلم جج اتھ نتیٖجس پٮ۪ٹھ، دوٚپنس، ییٚلہِ تۄہہِ نکاح آسِوٕ آسان کرُن، بٲژن دۄن ہُنٛد معاملہٕ حض گوٚو پیش۔ پتہٕ ووت ییٚلہِ فٲصلہٕ دیُن چھُ، جج، غٲر مسلم جج ووت اتھ نتیٖجس پٮ۪ٹھ، أمۍ ؤنۍ کتھ اکھ، أمۍ کٔر حقارت۔ نہ، تُہُنٛد گژھِ کٲم کرٕنۍ، ییٚمہِ ساتہٕ تۄہہِ یِم پیغام نکاح دیُن آسہِ، تُہُنٛد گژھن یِم لڑکہٕ تہٕ کوٗر تھاوٕنۍ أکسٕے کمرس منٛز، پتہٕ گژھن عریان روزٕنۍ، اکھ أکِس گژھن پوٗرٕ پٲٹھۍ وٕچھِنۍ گۄڈٕ۔ تیُتھُے معاملہٕ اوس۔ گژھن نہٕ یِم معاملات یِتھٮ۪ن وانن پٮ۪ٹھ کھسٕنۍ۔ تۄہہِ چھو تران میٲنۍ کتھ فکرِ؟ یِم چھِ معاملات، اوٚت پٮ۪ٹھ چھِ وٲژمٕژ یہِ ملت وٕنکیٚنس۔ یِم بدعات، یِم چیٖز ختم کرنہِ آو محمد رسول اللہ۔ اَسہِ ہیٚتۍ وارٕ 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 تِم چیٖز نَیہِ سرٕ پرموٹ کرٕنۍ، تِم کُنہِ تہِ شکلہِ منٛز۔ تہٕ لہذا ٲخرس پٮ۪ٹھ چھم یِہوٚے گُزٲرِش، ییٚمہِ ساتہٕ اَسہِ یہِ نکاح کرُن آسہِ، خصوٗصاً نکاح، تِکیازِ نکاحٕے یوت چھُ سۄ محفل ییٚتٮ۪ن اگر أسۍ اصلاحی معاشرہ، ییٚتہِ چھُنہ کانٛہہ پران واز کُنہِ تہِ پٮ۪ٹھ، یِم چھِ صرف ونان اصلاحی معاشرہ کر۔ اصلاحی معاشرہ چھُنہٕ مولوی صٲب سٕے یٲژ ذمہٕ دٲری۔ اصلاحی معاشرہ چھُ ہر کٲنٛسہِ تٔمِس معاشرٕ کِس ذمہٕ دارس حق بنان یُس معاشرس منٛز روزان۔ أسۍ چھِنہ سٲری معاشرٕکۍ ذمہٕ دار؟ أسۍ چھِنہ سٲری معاشرس منٛز لسان بسان؟ سارنٕے چھُ پننہِ پننہِ لیولہِ پٮ۪ٹھ اصلاحی معاشرہ کرُن۔ مسجد منٛز چھِ سٲری آسان اصلاحسٕے پٮ۪ٹھ۔ مسلہٕ چھُ مسجد نٮ۪بر ییٚلہِ نیرو، پتہٕ چھِ معاملات وٕچھِنۍ کیٛاہ چھُ اورٕ یورٕ۔ اصلاح چھُ کرُن۔ ییٚمہِ ساتہٕ ساروی کھۄتہٕ زیادٕ یہِ نکاح محفل چھِنہ آسان، اتٮ۪ن کُس اصلاح چھُ وُنیُک تام گوٚمُت اَسہِ؟ اگر ییٚتٮ۪ن اصلاح گژھِ نا، ییٚتٮ۪ن، بہٕ چھُسو وعدٕ دِوان، اگر ییٚتٮ۪ن اصلاح گژھِ، یہِ اصلاح پوشہِ یِہنٛدٮ۪ن ذُریاتن۔ کیٛازِ ییٚتٮ۪ن چھُ وٕنکیٚن کٕن لگان، اوٚتام کیٛاہ چھُ؟ سنگل، سنگل، یِم کیٛاہ بنن وۄنۍ؟ ڈبل۔ یِم کرن ازدوٲجی زندگی اختیار۔ اللہ تعالیٰ ہس کۭژاہ ذُریت آسہِ یِہنٛدِ مریانٕے؟ مگر کٕن کر لوٚگ؟ از لگہِ کٕن۔ اگر یہِ کٕن تقویٰ کِس بُنیادس پٮ۪ٹھ لگہِ، اگر کٕن لگہِ تقویٰ کِس بُنیادس پٮ۪ٹھ، برونٛہہ کُن کیٛاہ کرو اُمید؟ تقویٰ چھِ۔ یِم یِن تِم آسن مُتقی۔ اگر اللہ تعالیٰ دِیِن نجات، یہِ کٕن لگہِ کُنہِ ساتن تقویٰ کِس بُنیادس پٮ۪ٹھ لوٚگ نہٕ کینٛہہ، برونٛہہ کُن کۄس اُمیدا کرو أسۍ؟ تۄہہِ چھو تران کتھ فکرِ؟ تو لہذا ہمیشہِ گژھِ کرٕنۍ کوٗشِش، یہِ چھُ دۄن زندگی ہُنٛد، یہِ چھُ تَمہِ زندگی ہُنٛد، یہِ چھُ اکھ بٔڑ بار لایف یِمن گُزارٕنۍ۔ کوتاہ ٹایم آسہِ یِمن دُنیاہَس اندر، مگر اتھ منٛز گژھِ نہٕ کھلواڑ کرنٕچ کوٗشِش کرٕنۍ کینٛہہ۔ اتھ منٛز گژھن نہٕ تِم بدعات قٲیِم کرٕنۍ یتھ منع کوٚر جناب محمد رسول اللہ۔ اتھ منٛز گژھِ نہٕ سُہ طریٖقہٕ اختیار کرُن یتھ طریٖقس بالکل منع کوٚر محمد رسول اللہ۔ اگر أسۍ ہر کانٛہہ کٲم چھِ کران، کوٗشِش أسۍ کرو تمہِ آیہِ ییٚمہِ آیہِ بیان کٔر خۄدایَن تہٕ رسوٗلِ خۄدایَن۔ یہِ نکاح کیازِ کرو نہٕ تمہِ آیہِ ییٚمہِ آیہِ بیان کوٚر خۄدایَن تہٕ بیٚیہِ رسوٗلِ خۄدایَن صلی اللہ علیہ وسلم؟ تہٕ بہرحال گُزٲرِش چھم سارنٕے، انشاءاللہ آیندٕ یِم تہِ اَسہِ یِم بیٚیہِ نکاح وُنہِ، یِم سٲنۍ بٲے چھِ، سٲنۍ اولاد چھِ، کوٗشِش کرو یِمن کرو اتھ منٛز مدد۔ یِم سرپرست چھِ، تِم نِباون پنٕنۍ ذمہٕ دٲری۔ کوٗشِش کرو أسۍ بناوو پنُن معاشرٕ سٮ۪ٹھاہ شوٗبہِ دار، سُہ معاشرٕ یُس معاشرٕ پٔزۍ پٲٹھۍ تعمیٖر کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کرو نہٕ سُہ معاشرٕ بگاڑنٕچ کوٗشِش کِہیٖنۍ۔ اللہ تعالیٰ کٔرِن جزایہِ خیر عطا سارنٕے۔ تہٕ وۄنۍ چھُ اَمہِ پتہٕ یُس ایجابِ قبوٗلُک معاملہٕ چھُ، اتھ منٛز چھُ اَسہِ، پٔکِو برونٛہہ کُن سٲری۔ چوٗنٛکہِ بہٕ پرٕ گۄڈٕ ناو۔ آز یعنی 25 ربیع الثانی 1446 ہجری بمطابق 29 اکتوبر 2024 چھِ أسۍ حٲضِر در دولت خانہ عبدالرحیم بٹ ولد عبدالرحمان بٹ ساکنہ واچھو۔ اور یہِ محفل نکاح چھُ وٕنکیٚنَس اصالتاً منعقد سپدان، یتھ منٛز یُس ناکح چھُ دُلہا، أمۍ سُنٛد ناو چھُ محترم اعجاز احمد وانی ولد محمد رمضان وانی ساکنہ پٹھکوٗر۔ أمِس سۭتۍ چھِ زٕ گواہ بیٚیہِ، محترم غلام محی الدین وانی ولد محمد سبحان وانی ساکنہ پٹھکوٗر، یِہُنٛد بہٕ ناو ہٮ۪مہٕ تِم یِن نزدیٖک پہم۔ دوٚیِم گواہ چھُ محترم محمد اسماعیل وانی ولد اسد اللہ وانی ساکنہ پٹھکوٗر۔ حٲضِر چھا سٲری؟ یۄس منکوحہ چھِ دُلہن، أمۍ سُنٛد ناو چھُ مسماطہ رخسانہ رحیم بنت عبدالرحیم بٹ ساکنہ واچھو۔ تٔمۍ سٕنٛدِ طرفہٕ چھُ وکیٖل تٔمۍ سُنٛد باب صٲب، تٔمۍ سُنٛد فادر، أمۍ سُنٛد ناو چھُ محترم عبدالرحیم بٹ ولد عبدالرحمان بٹ ساکنہ واچھو۔ حٲضِر چھُوا؟ أمِس سۭتۍ چھِ بیٚیہِ زٕ گواہ، یَتھ منٛز گۄڈٕنیُک گواہ چھُ محترم غلام حسن ریشی ولد غلام محی الدین ریشی ساکنہ واچھو۔ دوٚیِم گواہ چھُ محترم جاوید احمد بٹ ولد عبدالرحمان بٹ ساکنہ واچھو۔ جاوید صٲب۔ ؤلِو سا جاوید صٲب نزدیٖک۔ تۄہہِ چھا کورِ ہیوٚتمُت اجازت؟ تٔمۍ دیُتا اجازت گواہن ہٕنٛز موجوٗدگی منٛز؟ دیُت نا اجازت؟ ہاں؟ اور یُس یتھ منٛز نقد مہر چھُ، نقد مہر چھُ 85,000 اور جایداد وغیرہ چھُ 1,69,100۔ کُل رقم چھُ گژھان یہِ 2,54,100 رۄپیہِ۔ سورُے رقم چھُ مہرس منٛز وصوٗل سپدان۔ تی حظ؟ بہٕ چھُس متوجہ محترم عبدالرحیم صٲبس کُنتھ، از حکمِ حضرت اللہ جل شانہ، از طریقہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم باہوش و حواس، پننہِ وکالت سۭتۍ تہٕ دۄن شٲہدن ہٕنٛدِ شہادت سۭتۍ چھُوا تۄہہِ أمِس پننہِ کورِ ہُنٛد نفس، أمۍ سُنٛد ناو چھُ مسماطہ رخسانہ رحیم بنت عبدالرحیم بٹ، یعنی یۄس ژےٚ پنٕنۍ کوٗر چھے، أمۍ سُنٛد نفس چھُوا تُہۍ بخشان ییٚمِس لڑکہٕ سٕنٛدِس نفسس، أمۍ سُنٛد ناو چھُ محترم اعجاز احمد وانی ولد محمد رمضان وانی ساکنہ پٹھکوٗر۔ چھُوا بخشان؟ چھُوا بخشان؟ چھُوا بخشان؟ الحمدللہ رب العالمین۔ وۄنۍ چھُس بہٕ متوجہ محترم اعجاز صٲبس کُن۔ از حکمِ حضرت اللہ جل شانہ، از طریقہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، باہوش و حواس، پننہِ وکالت سۭتۍ اور یُس کورِ ہٕنٛدِ طرفہٕ وکیٖل چھُ، أہنٛدِ وکالت سۭتۍ چھُوا تۄہہِ أمِس کورِ ہُنٛد نفس، ییٚمۍ سُنٛد ناو چھُ مسماطہ رخسانہ رحیم بنت عبدالرحیم بٹ ساکنہ واچھو، أہُنٛد نفس چھُوا تُہۍ پننِس نفسس پٮ۪ٹھ قبوٗل کران؟ چھُوا قبوٗل کران؟ چھِوا قبوٗل کران؟ الحمد لله رب العالمين، الحمد لله، الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، وعلى رسوله وعلى آله وأصحابه أجمعين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. رب، از چھی منگان، از کر سانٮ۪ن گۄنہن عفو۔ یا اللہ، خصوصاً یِمن دۄن بچن وٕنکٮ۪ن نکاح سپدیو، یا اللہ، یِہنٛدٮ۪ن گۄنہن تہِ کر عفو۔ یا اللہ، یِم وٕنیُک تام یِمن گۄناہ گٔمٕتۍ آسن، لۄکٕٹۍ بٔڑۍ گۄناہ، یا اللہ، تمام گۄنہن کرُکھ معاف۔ یا اللہ، یِہنٛدۍ تمام خطا کر معاف۔ یا اللہ، یِہنٛدٮ۪ن عطرن کر درگُزر۔ یا اللہ، یِم یِمن زٲنِتھ مٲنِتھ گۄناہ گٔمٕتۍ یا سہواً گۄناہ گٔمٕتۍ، تمام گۄنہن کرُکھ معاف۔ یا اللہ، یِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، یِہنٛدۍ جٲیز مقاصد کر روا۔ یا اللہ، یِہنٛدۍ جٲیز مقاصد کر روا۔ یا اللہ، یِہنٛدۍ تمام نیک حاجات کر روا۔ یا اللہ، یِمن دۄشوٕنۍ بٲژن دِ پانہٕ ؤنۍ ماے محبت۔ آمین کٔرِو سٲری۔ ربا، یِمن دۄشوٕنۍ بٲژن دِ پانہٕ ؤنۍ ماے محبت۔ یا اللہ، تِتھے پٲٹھۍ دِکھ ماے محبت، یِتھ پٲٹھۍ ژےٚ ماے محبت دِتُتھ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ حضرت خدیجۃ الکبریٰ درمیان رضی اللہ تعالیٰ عنہا۔ ربا، یِمن دۄشوٕنۍ بٲژن دِ پانہٕ ؤنۍ ماے محبت تِتھ پٲٹھۍ۔ یا اللہ، تِتھے پٲٹھۍ دِکھ ماے محبت، یِتھ پٲٹھۍ ژےٚ ماے محبت دِتُتھ محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا درمیان۔ ربا، یِمن دۄشوٕنۍ بٲژن دِ پانہٕ ؤنۍ ماے محبت، تِتھے پٲٹھۍ دِکھ ماے محبت، یِتھ پٲٹھۍ ژےٚ ماے محبت دیُت حضرت علی کرم اللہ تعالیٰ وجہہ الکریم، حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا درمیان۔ ربا، یِمن دۄشوٕنۍ بٲژن دِ پانہٕ ؤنۍ ماے محبت۔ یا اللہ، یِم بناوُکھ اکھ أکۍ سٕنٛدِس دِلس سکوٗن۔ یا اللہ، یِم بناوُکھ اکھ أکۍ سٕنٛدِس دِلس قرار۔ یا اللہ، یِہنٛدۍ جٲیز حاجات کر روا۔ ربا، یِہنٛز زندگی بنٲوزِ پُرسکوٗن زندگی۔ یا اللہ، یِہنٛز ازدواجی زندگی بنٲوزِ پُرسکوٗن زندگی۔ یا اللہ، سٲنۍ زندگی تہِ بناو پُرسکوٗن زندگی۔ یا اللہ، یِم تہِ ییٚتٮ۪ن بانِکاح، یا اللہ، یِہنٛز زندگی بناو پُرسکوٗن زندگی۔ یا اللہ، یِم سانہِ ماجہِ بیٚنہِ کورِ یَتھ دٲرِتھ نیٚبرۍ کِنۍ پیاران، ربا، یِہنٛدۍ حاجات تہِ کر روا۔ ربا، یِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، یِم کورِ وُنہِ بے نکاح، یا اللہ، سوز تکھ رٕتۍ نکاح۔ یا اللہ، یِم نوجوان لڑکہٕ وُنہِ بے نکاح، یا اللہ، تِمن تہِ سوز رٕتۍ نکاح۔ یا اللہ، تِمن تہِ سوز نیک تہٕ صالح جوڑٕ۔ یا اللہ، یِم یتھ جماعتس اندر بیمار، تِمن شفا۔ یِم أنٛدرٕ نیٚبرٕ بیمارس بخشُکھ شفا۔ یا اللہ، ییٚمہِ محفلہِ ہٕنٛدِ وسیلہٕ، یا اللہ، از کر تمام بیمارن شفا۔ یا اللہ، از تمام بیمارن شفا۔ یا اللہ، بے اولادن سوزس نیک اولاد۔ یا اللہ، یِم یتھ دربارس اندر بے اولاد، سوز تکھ نیک اولاد۔ یا اللہ، اولاد صالحہ کرُکھ عطا۔ یا اللہ، اولاد صالحہ کرُکھ عطا۔ مےٚ چھُ عزیز اکھ جی ایم بانڈے صٲب، سُہ اوس مےٚ وُنہِ کران فون، دوٚپُن، میانہِ خٲطرٕ کٔرۍزِ دعا۔ ربا، از کر تِہنٛدٮ۪ن گۄنہن تہِ عفو۔ یا اللہ، تٔمۍ سٕنٛدۍ حاجات تہِ کر روا۔ ربا، یِمو دُہٕچ ذمہٕ دٲری تھٲومٕژ، یا اللہ، تِمن تہِ کر، یا اللہ، تمام گۄنہن کرُکھ عفو۔ یا اللہ، یِمو دُہٕچ ذمہٕ دٲری تھٲومٕژ، یا اللہ، ییٚمہِ حاجتٕچ ذمہٕ دٲری تھٲومٕژ، یا اللہ، سُہ حاجت کرُکھ روا۔ یا اللہ، سٲنۍ جٲیز مقاصد کر روا۔ ربا، بیٚیہِ کر سانٮ۪ن امواتن مغفرت، حاضر ارواحن مغفرت، ییٚمہِ گامہٕ کٮ۪ن ارواحن مغفرت، بشفاعت تکبیرات۔ الله أكبر، الله أكبر، لا إله، والله أكبر، الله أكبر، ولله الحمد۔ سانہِ طرفہٕ ٲسِن سارنٕے مبارک۔